تۄہہِ چھا بوٗزمُت وٕنیُک تام خوف تھاوُن چھُ عبادت؟ خوف چھُ عبادت۔ مُسلمانس گژھِ خوف آسُن کٔمۍ سُنٛد؟ رۄب سُنٛد۔ أسۍ کتھ کھوژان؟ کھۄڈٕ مۄنڈٮ۪ن، بونٮ۪ن، گۄڈن، برٛمجہِ کُلٮ۪ن، قبرن۔ اکھ جماعت چھِ یور اژان سیوٚد قبرستان، اورٕ نیران پٔتوٲرۍ۔ کیازِ؟ یُتھ چھُ ہٲبتھ، دپان اگر قبر پھٔٹ، یہِ رٹہِ مےٚ اپٲری، اگر تھڑ گوٚو اوکُن۔ یہِ خوف غٲر اللہ سُنٛد تھاوُن، یہِ چھُ حرام، یہِ چھُنہٕ جٲیز۔ خوف چھُ عبادت۔ مُسلمانس گژھِ کٔمۍ سُنٛد خوف آسُن؟ رب العالمین سُنٛد۔ اَسہِ چھُ غٲرن ہُنٛد خوف۔ یتھ حدس تام چھُ اَسہِ غٲرن ہُنٛد خوف غٲلب۔ اگر کانٛہہ شخص چھُ ننٛگمُت آسان، ملنگ آسان، پاگل آسان، مجنون آسان، اگر اَسہِ یہِ تھپھ ترٛایہِ، أسۍ چھِ دپان، بس ؤلی خۄدایَن ترٛٲو تھپھ، بس وۄنۍ بچو نہٕ، وۄنۍ یہِ وَنہِ ؤلی خۄداے تی چھُ کرُن۔ ہتہٕ تٔمِس چھَنہٕ بِچٲرِس عقلٕے آسان۔ سُہ وۄنۍ لگاو کۄلہِ ووٹھ، یہِ چھُ دپان کۄلہِ چھُ ووٹھ لگاوُن۔ یہِ چھُ دپان کڑ پھٮ۪رن نٮ۪بر، یہِ چھُ دپان ہے یہِ مۄنگا ملنگن مۄنگا پزے پھٮ۪رن، یہِ کڑان چھُ أتی پھٮ۪رن نٮ۪بر۔ یہِ چھُ المیہ سانہِ خٲطرٕ۔ خوف گژھِ آسُن صرف کٔمۍ سُنٛد؟ أسۍ چھِ نوٗلن تہِ کھوژان۔ اوے ییٚلہِ اللہ تعالیٰ سُنٛد خوف دِلہٕ منٛز نٮ۪بر نیرِ، اتھ منٛز چھِ غٲرن ہٕنٛدۍ خوف جاے۔ ییٚلہِ رۄبہٕ سُنٛد خوف دِلس منٛز آسہِ، باقین ہُنٛد خوف چھُ پانے نٮ۪بر۔ اسہِ چھُ رۄبہٕ سُنٛد خوف درٛامُت نٮ۪بر، اتہِ چھُ غٲرن ہٕنٛدیو خوفو روٚٹمُت جاے، أسۍ چھِ نوٗلس کھوژان۔ اور یہِ چھِ حقیٖقت۔ اگر ژٕ گٲڑۍ چھُکھ چلاوان، بایِک چھُکھ چلاوان، ژٕ درٛاوُکھ سڑکہِ یپٲرۍ، اگر چانہِ گاڑِ یا بایِکہِ برٛونٛہہ کِنۍ درٛاو نوٗل، نوٗل چھُو حظ زانان؟ نوٗل حظ۔ یا چانہِ گاڑِ برٛونٛہہ کِنۍ درٛاے برٛٲر، برٛٲر چھُ کُنہِ ساتہٕ نیران۔ یکدم چھُ یہِ رُکان، مٲلِس کران فون، "ابا جان، بہٕ پھیرٕ واپسٕے، مےٚ باسان۔" کیٛازِ؟ دَپان نوٗل درٛاو برٛونٛہہ، برٛٲر درٛاے برٛونٛہہ۔ أکِس عالمِ دیٖنس پرٛژھُکھ، اگر گاڑِ برٛونٛہہ کَنہِ برٛٲر درٛایہِ، اَسہِ کیٛاہ پَزِ کَرُن؟ دوٚپنکھ، اَسہِ پَزِ یَتھ پٮ۪ٹھ غور کَرُن، أمِس اوس اَپور تَرُن، یہِ تٔر سڑکہِ کِنۍ۔ یی اوس نا کَرُن أمِس؟ برٛارِ اوس کوٚت تَرُن؟ أمِس اوس اَپور تَرُن۔ باقٕے چھُنہٕ اَتھ منٛز کٕہٕنۍ کھوژنُک شائبہ، اِنسان گژھِ نہٕ کھوژُن۔ تۄہہِ گژھِ اَتھ پٮ۪ٹھ غور آسُن کہِ أمِس برٛارِ چھُ کوٚت تَرُن، یا چھُس اَپارِ پٮ۪ٹھ تَرُن یَپور۔ یی چھُ مسلہٕ، باقٕے مسلہٕ چھُنہٕ۔ الطیرة شرک، بدشگوٗنی کیٛاہ چھِ؟ شرک۔ یہِ چھُ شرک۔ أسۍ چھِ نوٗلن کھوژان، گگرن کھوژان۔ منٛزٕ چھِ اَسہِ کران أڑۍ فون، تھز تِمن کوٹھن کیٛاہ بنہِ، کیٛاہ دٔلیٖل؟ دَپان، نہ حظ، اَسے آنٛگنس منٛز ریٚیہِ نیران۔ اَہَن، ریٚیہِ درٛاے آنٛگنس منٛز، اَتھ کیٛاہ کھوژُن؟ ریٚیہِ چھِ جایی زٔمیٖنس منٛز، یہِ نیرِ نا أتھی، اَتہِ کَتہِ نیرِ؟ اَسہِ چھُ رۄب سُنٛد خوف دِلہٕ منٛز درٛامُت نٮ۪بر۔ غٲرن ہُنٛد یُس خوف چھُ، تٔمۍ چھِ دِلس منٛز کیٛاہ رٔٹمٕژ؟ اگر اَسہِ رۄب سُنٛد خوف آسہِ، باقٕے نیرن سٲری خوف پانے نٮ۪بر۔ الحمد لله على نعمه الظاهرة والباطنة قديما وحصيصا. الصلاة والسلام على الذي لا ينطق عن الهوى إن هو إلا وحي يوحى، أما بعد. قال الله تعالى: هو سماكم المسلمين. وقال جل وعلا: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہوٚکھتٕے أدرِ زخم میٲنۍ بٔلۍتن مےٚ از خدایا۔ بادِ صبا سُہ مرہم کٔرِتن مےٚ از خدایا۔ ہوٚکھۍ تَے أدری زخم میٲنۍ بٔلِتن مےٚ از خدایا۔ ہردٕچ ہۄکھے مےٚ چھم نا گیٖرِتھ روٚہ ژۄپٲری۔ ہردٕچ ہۄکھے مےٚ چھم نا گیٖرِتھ روٚہ ژۄپٲری۔ برجستہٕ باغ أنٛدرِم پھٔلِتن مےٚ از خدایا۔ برجستہٕ باغ أنٛدرِم پھٔلِتن مےٚ از خدایا۔ ہوٚکھۍ تَے أدٕرۍ زخم میٲنۍ بٔلِتن مےٚ از خدایا۔ چھُس روسیاب گوٚمُت، خَے لٔج مےٚ شیٖشہٕ بانس۔ چھُس روسیاب گوٚمُت، خَے لٔج مےٚ شیٖشہٕ بانس۔ کیٖنُک تہٕ بُغضُک یَکھ گٔلِتن مےٚ از خدایا۔ کیٖنُک تہٕ بُغضُک یَکھ گٔلِتن مےٚ از خدایا۔ ہوٚکھۍ تَے أدٕرۍ زخم میٲنۍ بٔلِتن مےٚ از خدایا۔ آسمان گژھی شرمسار، کرتم عطا تھزر تیُتھ۔ آسمان گژھی شرمسار، کرتم عطا تھزر تیُتھ۔ یِم داغ بے بسی ہٕنٛدۍ ژٔلِتن مےٚ از خدایا۔ یِم داغ بے بسی ہٕنٛدۍ ژٔلِتن مےٚ از خدایا۔ ہوٚکھۍ تَے أدٕرۍ زخم میٲنۍ بٔلِتن مےٚ از خدایا۔ حمد و ثنا، بزرگی و برتری اللہ رب العالمینس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن یہِ موقعہٕ کوٚر فراہم، أسۍ کٔرِن پننِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن جمع گژھُن پننِس دربارس اندر قبول۔ درود و سلام ٲسِن امام کائنات، نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، أسۍ سٲری چھِ مسلمان۔ قرآن مقدسن یُس سانہِ خٲطرٕ ناو منتخب کوٚر، سُہ چھُ المسلم۔ مسلمان کٔمِس ونو أسۍ؟ مسلمان ونو أسۍ تس، من أتى بالشهادتين، ییٚمۍ گوٲہی دِژ، أشهد أن لا إله إلا الله، یعنی کٕہٕنۍ چھُنہٕ معبود برحق سوائے حضرت اللہ جل شانہ جل ذکرہ، کٕہٕنۍ چھُنہٕ عبادتس لائق سوائے اللہ تعالیٰ۔ بیٚیہِ ییٚمۍ اتھ سۭتۍ سۭتۍ گوٲہی دِژ، وأشهد أن محمدا عبده ورسوله۔ نبی علیہ الصلوۃ والسلام چھِ اللہ تعالیٰ سٕنٛدِ بندٕ، بیٚیہِ چھِ تسٕنٛدِ رسول۔ گۄڈٕ چھِ بندٕ کرٕنۍ تسلیٖم، تمہِ پتہٕ چھِ رسول کرٕنۍ تسلیٖم۔ گوٚو مُسلمان ونو أسۍ تس یُس یِمن دۄن چیٖزن ہٕنٛز شہادت دی۔ گۄڈٕنِچ شہادت اللہ تعالیٰ سٕنٛدِ توحیٖدٕچ۔ کٕہٕنۍ چھُنہٕ معبوٗد عبادتس لایق سوائے حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ تھوڑا بہت سمجھُن۔ کٕہٕنۍ چھُنہٕ عبادتس لایق سوائے اللہ۔ اور محمد صلی اللہ علیہ وسلم چھِ تسٕنٛدِ بندٕ بیٚیہِ تسٕنٛدِ رسول، ییٚمۍ امِچ گوٲہی دِژ۔ ومقتضاهما، امہِ پتہٕ کٔرِن امہِ شہادتٕکۍ تقاضہٕ پوٗرٕ۔ یعنی کٲفی چھُنہٕ یہِ کینٛہہ کہِ تُہۍ دِیِو صرف گوٲہی۔ میٲنۍ کتھ سمجھزیو، وقت چھُ مختصر، بہٕ کرٕ یتھ مختصر وقتس منٛز تۄہہِ پنٕنۍ کتھ سمجھاونٕچ کوٗشش۔ کٲفی چھُنہٕ یہِ کینٛہہ کہِ تُہۍ دِیِو صرف گوٲہی۔ گوٲہی دِنہٕ پتہٕ چھِ امہِ گوٲہی ہٕنٛدۍ تقاضہٕ کرٕنۍ پوٗرٕ۔ ییٚمی تقاضہٕ پوٗرٕ کٔرۍ، سُے چھُ مُسلمان۔ یہِ چھِ حقیٖقی ڈیفینیشن مُسلمان سٕنٛز۔ نمبر 2، مُسلمان کس ونو أسۍ؟ گۄڈٕ ونہٕ بہٕ مُسلمان چھُ کُس، یہِ کس ونو أسۍ مُسلمان؟ تمہِ پتہٕ ونہٕ بہٕ أمۍ سٕنٛز ذِمہٕ دٲری کیٛاہ چھِ۔ مُسلمان کس ونو أسۍ؟ امہِ حوالہٕ دوٚیِم ڈیفینیشن، الاستسلام لله بالتوحيد، یُس اللہ تعالیٰ سُنٛد توحیٖد قبوٗل کرِ، اللہ تعالیٰ سٕنٛز یکتٲیی، اللہ تعالیٰ سٕنٛز کبریٲیی، اللہ تعالیٰ سٕنٛز بڑٲیی یُس قبوٗل کرِ، یُس اللہ تعالیٰ سُنٛد توحیٖد قبوٗل کرِ، والانقياد له بالطاعة، یُس اللہ تعالیٰ سٕنٛدِس اطاعتس برونٛہہ کنہِ سرنڈر کرِ، والبراءة من الشرك وأهله، بیٚیہِ کرِ براءتُک اظہار شرکہِ نِش، بیٚیہِ یِم اہلِ شرک آسن تِمن نِش تہِ کرِ براءتُک اظہار۔ یہِ کُس گوٚو؟ یہِ کُس حظ گوٚو؟ تُہۍ چھِوا درسگاہس منٛزٕے، مسجد منٛزٕے چھِو؟ یہِ کُس گوٚو؟ یِہوٚے گوٚو مُسلمان۔ بیٚیہِ وَنہٕ بہٕ، تۄہہِ روزِ یاد، اَسہِ چھُ عادت گوٚمُت، ییٚلہِ أسۍ اجتماعتن اندر یِمو، أسۍ چھِ صرف بوزان آسان، پَیی نہٕ آسان بہٕ کیٛاہ چھُس بوزان، وَنن وول کیٛاہ چھُ وَنان، یہِ کۄس کَتھ چھُ مےٚ تام یَژھان واتناوُن۔ کٲشُر چھِ أسۍ اَصٕل پٲٹھۍ ہٮ۪کان سمجھِتھ۔ یہِ چھِ اَسہِ پنٕنۍ مادری زبان۔ تقریر تہِ چھُ أتھۍ مادری زبانہِ منٛز۔ سمجھُن چھُ سہل تہٕ آسان۔ بیٚیہِ چھُ رۄب قرآنس منٛز فرماوان، قرآن سمجھُن چھُ پننِس اصلس منٛز سہل تہٕ آسان۔ چھا کانٛہہ یُس قرآن مجید بوٗزِتھ نصیحت حٲصِل کرِ؟ قرآن چھُ پننِس اصلس منٛز سمجھُن سہل تہٕ آسان، مگر کاش سمجھن وٲلۍ آسہِ ہے۔ أسۍ چھِنہٕ سمجھنہٕ خٲطرٕ تیار۔ مےٚ ووٚن، مُسلمان کُس گوٚو؟ یُس رۄب سٕنٛدِس توحیٖدس کرِ اختیار، امہِ پتہٕ کرِ اللہ تعالیٰ سٕنٛدِس اطاعتس برونٛہہ کنہِ سرِ خمہِ تسلیٖم۔ کٔژ چیٖز آیہِ؟ زٕ۔ بیٚیہِ کرِ براءتُک اظہار شرکہِ نِش، بیٚیہِ اہلِ شرکہِ نِش۔ یِہوٚے گوٚو مُسلمان۔ توحیٖد رۄب سُنٛد کرُن اختیار، تٔمۍ سٕنٛز اطاعت، اتھ برونٛہہ کنہِ سرنڈر کرُن، بیٚیہِ کرُن شرکہِ نِش براءتُک اظہار۔ کروا انشاءاللہ؟ انشاءاللہ۔ وۄنۍ وٕچھو أسۍ أمِس مُسلمان سٕنٛز ذمہ دٲری کیٛاہ چھِ۔ اختصاراً ونہو تۄہہِ بہٕ أمۍ سٕنٛز کینٛہہ بٔڑ ذمہ دٲری۔ اکھ ذمہ دٲری چھِ سۄ یۄس قرآنن کٔر پانے بیان، "وما خلقت الجن والانس الا لیعبدون"۔ سۄ چھِ أمِس بٔڑ ذمہ دٲری، سُہ چھُ أمِس مقصدِ حیات۔ یعنی یہِ کوٚر اللہ تعالیٰ ہن امی مقصد باپتھ پٲدٕ کہِ یہِ کرِ بندگی صرف کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ امام ابن القیم فرماوان رحمت اللہ، یہِ چھُ اہم نقطہٕ، یہِ تھٲیزیو یاد۔ امام ابن القیم رحمہ اللہ کرن بیان، دپان اگر نہٕ یہِ انسان رب العالمین سٕنٛز بندگی کرِ، لازمی طور کرِ یا تہِ نفسٕچ بندگی یا کرِ شیطان سٕنٛز غلٲمی۔ اگر نہٕ رۄب سٕنٛز کرِ بندگی، تیٚلہِ چھس پننِس نفسٕچ بندگی یا چھس شیطان سٕنٛز کیٛاہ کرٕنۍ؟ غلٲمی۔ یِمے زٕ صوٗرتہٕ چھِ۔ گوٚو، اگر أمِس نفسہٕ کہِ غلٲمی نِش بچُن، اگر أمِس شیطان سٕنٛدِ غلٲمی نِش بچُن، تیٚلہِ چھس بندگی کرٕنۍ حضرت رب العالمین سٕنٛز۔ کروا انشاءاللہ؟ انشاءاللہ۔ یہِ چھُ أمِس مقصدِ حیات۔ یہِ چھُ بوٚڑ مقصد أمِس مُسلمان سٕنٛدِ زندگی ہُنٛد۔ یہِ کرِ اللہ تعالیٰ سٕنٛز بندگی۔ ییٚتٮ۪ن چھُس نہٕ بہٕ مقصدٕچ کتھ کران کینٛہہ، بہٕ چھُس ذمہٕ دٲرین ہٕنٛز کتھ کران۔ یہِ مُسلمان پننِس پانس ونن وول، أمِس کیٛاہ ذمہٕ دٲری؟ أمِس چھِ شےٚ بجہِ ذمہٕ دٲری۔ کٔژ؟ کٔژ حظ؟ یِمے شےٚ ذمہٕ دٲری ونہو بہٕ، تُہۍ تھٲیزیو یاد۔ أمِس چھِ شےٚ بجہِ ذمہٕ دٲری۔ گۄڈٕنِچ بٔڑ ذمہٕ دٲری یۄس أمِس مُسلمانس چھِ، رۄب سٕنٛز عبادت کرٕنۍ چھُس مقصدِ حیات، سُہ چھُ زندگی ہُنٛد مقصد۔ یِم چھےٚ ذمہٕ دٲری، ہُہ چھُس مقصدِ حیات۔ تۄہہِ تھوٚوٕ حظ یاد؟ رۄب سٕنٛز بندگی کرٕنۍ چھَس مقصدِ حیات، یہِ چھےٚ ذمہٕ دٲری۔ گۄڈٕنِچ ذمہٕ دٲری شیٚیو بجو ذمہٕ دٲریو منٛز، سُہ گوٚو دیٖنی علمُک حصوٗل۔ دیٖنی علمُک حصوٗل۔ پرٛٮ۪تھ مُسلمانس چھِ یہِ ذمہٕ دٲری، سُہ ہیٚچھِ قرآن و حدیث۔ سُہ ہیٚچھِ قرآن و حدیث۔ تمہِ پتہٕ کرِ کوٗشش قرآن و حدیث چہِ روشنی منٛز زندگی گُزارنٕچ۔ یہِ چھِ أمِس بٔڑ ذمہٕ دٲری۔ کۭتیاہ چھِ اَسہِ منٛز تِم یِم قرآن و حدیث ہیٚچھنہٕ خٲطرٕ چھِ تیار؟ چھا أسۍ قرآن و حدیث ہیٚچھنہٕ خٲطرٕ؟ ییٚتہِ چھُ اکھ بوٚڑ بہانہٕ اَسہِ، دپان عمر گُزرے، وۄنۍ کیٛاہ ہیٚچھٕ بہٕ قرآن و حدیث؟ یی چھا ونان؟ ہے، بچپن گُزریو، جوانی گُزرے، بہٕ چھُس بُجرس کُن لمان، مےٚ وَن بہٕ کیٛاہ ہیٚچھٕ قرآن و حدیث؟ مےٚ چھا وۄنۍ بُجرس منٛز تہِ کِتاب تُلٕنۍ اتھس کٮ۪تھ، قلم تُلُن اتھس کٮ۪تھ تہٕ بہٕ ہیٚچھٕ قرآن تہٕ حدیث؟ یی چھُ کرُن۔ علم ہیٚچھنس منٛز گژھِ نہٕ عمر مانع بنٕنۍ، عمر گژھِ نہٕ رُکاوٹ بنٕنۍ کینٛہہ۔ کوئی بچپن میں حفظ کرتا ہے تو کوئی پچپن میں حفظ کرتا ہے۔ سٲنۍ تاریخ چھِ یی۔ کینٛہو چھُ بچپنس منٛزٕے قرآن سورُے حفظ، کینٛہو چھُ 55 وُہرِس قرآن مجید حفظ کوٚرمُت۔ علم ہیٚچھنس منٛز چھنہٕ عمر مانع بناوُن، رُکاوٹ بناوُن کینٛہہ۔ ییٚمہِ ساتہٕ رب العالمین چون سیٖنہٕ کھولہِ قرآن و حدیث ہیٚچھنہٕ خٲطرٕ، ژٕ گژھکھ آسُن تیار، چون سیٖنہٕ گژھِ آسُن کُشاد، ژٕ گژھکھ قرآن و سنتُک علم رٹُن، ژٕ گژھکھ قرآن و سنتُک علم ہیٚچھُن۔ عمر یِن رُکاوٹ بنہِ، ییٚتہِ چھُ عمر بنان رُکاوٹ۔ سانیو ذمہٕ دٲریو منٛز چھُ گۄڈٕنِچ بٔڑ ذمہٕ دٲری دیٖنی علمُک حصوٗل۔ اَسہِ کیٛاہ چھُ ہیٚچھُن؟ دیٖنی علم۔ اگر نہٕ سورُے علم ہٮ۪کو ہیٚچھِتھ، کم از کم چھُ تیوٗتاہ علم ہیٚچھُن ییٚمہِ سۭتۍ سٲنۍ نٮ۪ماز گژھِ درُست۔ کم از کم چھُ تیوٗتاہ علم ہیٚچھُن ییٚمہِ سۭتۍ سون وضوٗ گژھِ درُست۔ کم از کم چھُ تیوٗتاہ علم ہیٚچھُن ییٚمہِ سۭتۍ سانہِ روزٕ گژھن درُست۔ کم از کم چھُ تیوٗتاہ علم ہیٚچھُن ییٚمہِ سۭتۍ أسۍ پننِس مالس ہٮ۪کو صحیح پٲٹھۍ زکوٰۃ ادا کٔرِتھ۔ کم از کم چھُ تیوٗتاہ علم ہیٚچھُن ییٚمہِ سۭتۍ أسۍ پنٕنۍ عبادت درُست ہٮ۪کو کٔرِتھ، ییٚمہِ سۭتۍ حج بیت اللہ درُست ہٮ۪کو کٔرِتھ۔ ییٖژاہ عبادت ییٚمہِ علمہٕ سۭتۍ درُست اَسہِ گژھِ، تیٖژاہن علم چھُنہ اَسہِ پٮ۪ٹھ ہیٚچھُن وٲجِب۔ نہ ہیٚچھ اَسہِ نٮ۪ماز، نہ ہیٚچھ اَسہِ روزٕ، نہ ہیٚچھ زکوٰۃ دیُن، نہ ہیٚچھ تلاوت قرآن، نہ ہیٚچھ حج بیت اللہ کرُن۔ از تہِ چھُس بہٕ پننیو چشمو وٕچھان، تتھ چھُ رۄب گواہ۔ ییٚلہِ أسۍ بیت اللہ گژھان، وُنہِ تہِ چھِکھ أسۍ وٕچھان کٲشِرۍ مُسلمان، یِم کوترن ہُنٛد پھل تُلان ٹھیلس منٛز، دپان، یہِ نِمو گرٕ۔ حجِ بیت اللہ کرن وٲلۍ، عمرہس گژھن وٲلۍ معتمرین، از تہِ ٹھیلس منٛز کوتر پھل تُلان۔ پتہٕ ییٚلہِ پرٛژھوکھ، یہِ کمہِ باپتھ؟ دپان، یہِ نِمو گرٕ، شےٚ شےٚ دانہٕ دِمو تِمن کورٮ۪ن، یِمن نہٕ رۄبن اولادٕے سوٗزمُت، یِم شےٚ دانہٕ کھٮ۪تھ سوزِ تِمن رۄب اولاد۔ حٲج صٲبا، عمرہ کرن والیا، پنُن حج چھُتھ کوٚرمُت ضایع، پنٕنۍ عمرہ چھُتھ کوٚرمُت ضایع۔ وُنہِ چھے نہٕ پَیی حجِ بیت اللہ کرُن کیٛاہ گوٚو، وُنہِ چھے نہٕ پَیی عمرہ کرُن کیٛاہ گوٚو، وُنہِ چھُے نہٕ صحیح علمٕے، وُنہِ چھُے نہٕ ژےٚ توحیٖدُک تعارُفٕے، وُنہِ چھُے نہٕ پَیی شرک باللہ کیٛاہ گوٚو۔ یتھ شرکس سورۃ اللقمانس منٛز رب العالمینن ووٚن، "ان الشرک لظلم عظیم"۔ شرک چھُ اللہ تعالیٰ ہس سۭتۍ ظلمِ عظیم۔ وُنہِ چھَنہٕ سانٮ۪ن نٮ۪مازٮ۪ن پَیی، وُنہِ چھَنہٕ مُسلمان نٮ۪مازٮ۪ن پَیی۔ ظہرس کٔژ رکعت؟ عصرس کٔژ رکعت؟ مغربس کٔژ رکعت؟ عشاہس کٔژ رکعت؟ فجرس کٔژ رکعت؟ پَیی نہٕ اَڑٮ۪ن۔ وُنہِ چھِ ییٚتہِ أڑۍ بے خبر۔ وُنہِ چھَنہٕ نٮ۪مازِ ہٕنٛدۍ ارکان پَیی، وُنہِ چھَنہٕ نٮ۪مازِ ہٕنٛدۍ شروٗط پَیی۔ وُنہِ چھَنہٕ پَیی وضوٗوَس منٛز کٔژ واجبات۔ واللہ چھُ منٛزٕ تعجب گژھان، أسۍ چھا مُسلمان؟ وُنہِ چھُ تعجب گژھان أسۍ بعض اوقاتن، أسۍ چھا مُسلمان؟ اگرچہِ سرکٲری کھاتٕکۍ مُسلمان چھِ أسۍ، مگر اَسہِ چھِ کوٗشِش کرٕنۍ، أسۍ گٔژھۍ رۄب سٕنٛدِس کھاتس منٛز تہِ آسٕنۍ مُسلمان۔ سرکٲری کھاتٕکۍ مُسلمان چھِ أسۍ۔ اَسہِ چھُ ناو عبداللہ، اَسہِ چھُ ناو عبدالرحمان، اَسہِ چھُ ناو عبدالوہاب، اَسہِ چھُ ناو عبدالصمد، اَسہِ چھُ ناو فاروق احمد، بشیر احمد، فلٲنۍ فلٲنۍ۔ یِم چھِ دُنیٲوی اعتبار سرکٲری کھاتٕکۍ مُسلمان، مگر تُہۍ کٔرِو کوٗشِش، رۄب سٕنٛدِس کھاتس منٛز تہِ گٔژھِو آسٕنۍ مُسلمان۔ مُسلمان چھُنہٕ صرف ناوٕ سۭتۍ پرٛزناونہٕ یِوان، مُسلمان چھُنہٕ ناوٕ سۭتۍ پرٛزناونہٕ یِوان۔ مُسلمان چھُ پننہِ کامہِ سۭتۍ پرٛزناونہٕ یِوان۔ مُسلمان چھُ پننہِ عملہِ سۭتۍ پرٛزناونہٕ یِوان۔ مُسلمان چھُ پننہِ کردار سۭتۍ پرٛزناونہٕ یِوان۔ مُسلمان چھُ پننہِ علمہٕ سۭتۍ پرٛزناونہٕ یِوان۔ اگر از دُنیاہس منٛز کانٛہہ جٲہِل قوم چھُ، سُہ چھُ مُسلمانن ہُنٛد قوم۔ نہ چھِ سٲنۍ بچہِ علم ہیٚچھان، نہ چھِ سٲنۍ جوان علم ہیٚچھان، نہ چھِ سٲنۍ بُزرگ علم ہیٚچھان، نہ چھِ سانہِ کورِ علم ہیٚچھان، نہ چھِ سانہِ ماجہِ علم ہیٚچھان۔ گٔژھِو دِیِو گرن منٛز نظر۔ سانٮ۪ن ماجن چھِ پتہ کُس سیریل کٔژِ بجہِ چھُ لگان، کُس ڈرامہ کٔژِ بجہِ چھُ لگان۔ سانہِ کورِ چھِ زانان کُس فلم کٔژِ بجہِ چھِ لگان، کُس ڈرامہ کٔژِ بجہِ چھُ لگان۔ سانہِ ماجہِ چھَنہٕ پَیی نٮ۪ماز کِتھ پٲٹھۍ پرٕنۍ، سٲنۍ بیٚنہِ چھَنہٕ زاننٕے نٮ۪ماز کیٛاہ گٔے۔ یی چھا حالت سانٮ۪ن گرن ہٕنٛز؟ کِنہٕ بہٕ چھُس وننٕے یوت؟ یہِ چھا حقیٖقت؟ مُسلمان اوس پننہِ علمہٕ سۭتۍ پرٛزناونہٕ یِوان۔ مُسلمان اوس تیٚلہِ پننہِ علمہٕ سۭتۍ پرٛزناونہٕ یِوان۔ یہِ شناخت تہِ رٲو اَسہِ۔ یہِ شناخت تہِ رٲو مُسلمانس۔ دیٖنی علمُک حصوٗل، یہِ چھِ مُسلمانو سٲنۍ اولین ذمہ دٲری۔ سٲنۍ اولین ذمہ دٲری چھِ قرآن تہٕ حدیث۔ کیٛاہ حض؟ قرآن تہٕ حدیث ہیٚچھُن۔ کم از کم تیوٗتاہ دیٖن ہیٚچھُن، أسۍ گژھو پنٕنۍ عبادت ہٮ۪کٕنۍ درست کٔرِتھ، أسۍ گژھو نماز ہٮ۪کٕنۍ درست کٔرِتھ۔ بہٕ اوسُس عرض کران، منٛزٕ چھُ تعجبس منٛز انسان پٮ۪وان۔ اللہ قسم چھُ حقیٖقت ونان۔ ییٚمہِ ساتہٕ أسۍ 30 وُہُر جوان، 35 وُہُر جوان، 40 وُہُر جوان نکاح کرنہٕ پتہٕ فون کران، "مولوی صٲب، مےٚ وَن تہٕ کِتھ پٲٹھۍ چھُ بناوُن غسل؟ مےٚ چھَنہٕ وۄنۍ غسل بناوُن پَیی۔" 30 ؤرین کِتھ پٲٹھۍ اوسُکھ ژٕ پٲکی حٲصِل کران؟ 35 ؤرین کِتھ پٲٹھۍ اوسُکھ پٲکی حٲصِل کران؟ 40 وُہُر چھُکھ کِتھ پٲٹھۍ اوسُکھ پٲکی حٲصِل کران؟ وُنہِ چھَنہٕ 30 وُہرِس، 35 وُہرِس، 40 وُہرِس مُسلمانس پَیی غسل کِتھ پٲٹھۍ چھِ کران، غسلِ جنابت کِتھ پٲٹھۍ کران، یہِ چھا پتہ اَسہِ؟ ہے، مجلس منٛز تہِ آسن واریاہ تِم یِم بے خبر آسن، یِمن چھُنہٕ غسل وُنہِ۔ دیٖنی علمُک حصوٗل، یہِ چھِ سٲنۍ اولین ذمہٕ دٲری۔ پنٕنۍ بچہِ پرنٲیہُکھ دیٖن۔ ییٚلہِ نہٕ آز پرنٲیہُکھ، پتہٕ کر پرنٲیہُکھ؟ یُس ہُہ علم چھُنا، دُنیٲوی علم، آز چھُ بحثا اکھ چھیڑیومُت۔ واریاہ لُکھ چھِ ونان، دپان، "ہے، ممبرٕچ زیٖنت بنے تِم، یِمن نہٕ پَیی کُنِچ، یِم نہٕ سکوٗلٕے گٔے زانٛہہ۔" مگر بہٕ چھُسو تۄہہِ یہِ مُکمل ادراک سان ونان۔ الحمدللہ، اَسہِ پوٚر کالجن منٛز، یونیورسٹین منٛز، اور وِد گُڈ مارکس کٔرِ الحمدللہ سارے ڈگری ایچیو۔ بہٕ چھُسو تۄہہِ مُکمل ادراک سان یہِ ونان۔ یوٚتام زن تمہِ علمُک تعلق چھُنہ، یوٚتام ساینسُک تعلق، فزکسُک تعلق، کیمسٹری ہُنٛد تعلق، بایولوجی ہُنٛد تعلق، میتھُک تعلق، سُہ علم چھُنہٕ ضایع کرُن۔ سُہ علم ہیٚچھُن چھُ مستحب۔ سُہ علم گژھِ مُسلمانن نِش موٗجوٗد۔ اسہِ منٛز گژھن تِم صاحب تہِ آسٕنۍ یِم فزکس چھِ زانان، یِم تھیوری آف ریلیٹیوٹی زانن، یِم گریوٹیشنل فورس ہیٚکن ایکسپلین پگاہ کٔرِتھ۔ اسہِ منٛز گژھن تِم افراد تہِ آسٕنۍ یِم میتھ آسن زانان۔ اسہِ منٛز گژھن تِم افراد تہِ آسٕنۍ یِم کیمسٹری آسن زانان، جابر بن حیان سٕنٛدۍ پٲٹھۍ۔ جابر بن حیان چھُنہ گُزریومُت اکھ عظیٖم ساینس دان۔ أمِس ہٮ۪کو أسۍ ؤنِتھ، یہِ اوس فادر کمیُک؟ یہِ اوس کیمسٹری ہُنٛد فادر۔ اسہِ منٛز گژھن تِتھۍ نفر تہِ آسٕنۍ، اسہِ منٛز گژھن رازیَس ہی نفر آسٕنۍ، اسہِ منٛز گژھن بٔڑۍ بٔڑۍ اشخاص آسٕنۍ۔ تتھ چھُنہٕ شک کانٛہہ۔ سٲنۍ تاریخ چھِ الحمدللہ، سٲنۍ تاریخ چھِ بڑٕ عظیٖم۔ پننِس تاریخس منٛز چھِ أسۍ وٕچھان بٔڑۍ بٔڑۍ اشخاص الحمدللہ، یِمو کمال چھُ کوٚرمُت اتھ علمس منٛز تہِ حٲصِل۔ یِم صاحب تہِ گژھن اسہِ منٛز موٗجوٗد، مگر یاد تھٲیزیو، رستگٲری، کامیٲبی، فلاح تہٕ کامرٲنی اگر ضروٗرت چھُو، تیٚلہِ چھُو لازمی طور پنٕنۍ بچہِ جوڑٕنۍ دیٖنی علمس سۭتۍ۔ بہٕ اوسُس اوترٕ تہِ ونان کتہِ تام، فزکس، کیمسٹری، بایولوجی، زولوجی، انگریزی، اردو، یہِ علم ہیٚکی ژےٚ چیٖزن ہٕنٛز پہچان دِتھ، یہِ علم ہیٚکی ژےٚ نوکری دِتھ، یہِ علم ہیٚکی ژےٚ بوٚڑ تٲجِر بنٲوِتھ، مگر رٕتۍ اخلاق کتہِ انکھ؟ فزکس ونی ژےٚ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ فزکسس کیٛاہ اتھ سۭتۍ، مول بُڈٕ چھُ یا کمزور چھُ یا بٮ۪مار چھُ یا، أمۍ سٕنٛدِس خدمتس سۭتۍ چھا فزکسس کانٛہہ تعلق؟ میتھس کیٛاہ اتھ سۭتۍ؟ ماجہِ چھُکھ 9 رٮ۪تن شِکمس منٛز للنومُت، أمۍ سٕنٛدۍ چھی ژورو حقو منٛز کٔژ حق؟ ترٛےٚ حق۔ اتھ کیٛاہ تعلق کیمسٹری سۭتۍ؟ اگر انسان چھُکھ یژھان بنُن، انسان، تیٚلہِ چھُے لازمی طور جُڑُن کتھ سۭتۍ؟ شرعی علمس سۭتۍ۔ ہُہ علم تہِ پرنٲیہُکھ بچہِ، تتھ چھُنہٕ شک، تتھ چھُنہٕ کٕہٕنۍ شک، سُہ علم چھُ ضروٗرت سۭتۍ۔ سُہ علم تہِ پرنٲیہُکھ پنٕنۍ بچہِ، مگر اصل جوڑِہُکھ پنٕنۍ بچہِ دیٖنی علمس سۭتۍ۔ اگر یژھان چھُو تُہۍ ییٚتِکۍ مٲلۍ، اگر تٔکی بلٕکۍ مٲلۍ، اگر یپٲرۍ بجبیارٕکۍ مٲلۍ، زٕرپارٕکۍ مٲلۍ، اگر یژھان چھُو پگاہ گوٚژھ سون بچہِ سانہِ مرنہٕ پتہٕ اتھٕ تھوٚد تُلِتھ پرُن، رب ارحمہما کما ربیانی صغیرا۔ یہِ ہیٚچھنایہِ نہٕ انگلش لٹریچر، بہٕ چھُس سٹوڈنٹ لٹریچر۔ تتہِ چھِ واہیات آسان سیوٚد، تتہِ چھِ بے حیٲیی ہٕنٛز انتہا آسان۔ یہِ ہیٚچھنایہِ نہٕ ژےٚ، انگلش ہیٚچھنایہِ نہٕ۔ یہِ چھُنہٕ بایولوجی ہُنٛد فیلڈ۔ بایولوجی ہیٚچھنایہِ ژےٚ ہیوٗمن باڈی، کر ہیوٗمن باڈی ڈسکس، یہِ ہیٚچھنایہِ بایولوجی۔ اتھ چھُنہٕ تعلقٕے ہۄتھ سۭتۍ۔ یہِ وَنی ژےٚ، ییٚلہِ مول مری، پتہٕ تُل اتھٕ تھوٚد تہٕ پَر، رب ارحمہما کما ربیانی، یہِ ہیٚچھنایی ژےٚ دیٖن۔ ہۄتھ دُنیاوی علمس چھُنہٕ تعلقٕے اخلاقیاتس سۭتۍ۔ تتہِ چھُ اخلاقیاتس جناز، یہِ تُہۍ وٕچھان چھِو۔ کورِ سٹیجن پٮ۪ٹھ کھٔسِتھ نژان آسان، کورِ آسان ڈانس کران، کورِ ڈسکو کران، نہ کُنہِ پردٕ نہ کُنہِ حجاب۔ تتہِ چھُ حیاہس جناز۔ اگر پنٕنۍ کوٗر چھِ ہن بناوٕنۍ یژھان زہرا بتول رضی اللہ عنہا، اگر پنٕنۍ کوٗر چھِ ہن یژھان بناوُن فاطمہ کردارٕچ کوٗر، عائشہ کردارٕچ کوٗر، اگر یژھان چھِ ہن بناوٕنۍ، تیٚلہِ جوڑُن پنٕنۍ کوٗر قرآن و سنت کِس علمس سۭتۍ۔ ہوتہِ ہیٚچھ چٲنۍ کوٗر انگریزی فر فر بولُن، مگر کردار ہیٚچھ نہٕ تتہِ۔ سۄ دپہِ تتہِ حجاب کیٛاہ گوٚو؟ حجابس تہٕ تتھ کیٛاہ تعلق چھُ؟ تتہِ چھُ حجاب سٕے جناز۔ سُہ علم چھُنہٕ ماننٕے حجاب کیٛاہ گوٚو۔ سُہ چھُ دپان یہِ گوٚو کیٛاہ؟ یہِ گٔے انسان سٕنٛز آزٲدی سلب کرٕنۍ۔ حجاب گوٚو نفرٕ سٕنٛز آزٲدی سلب کرٕنۍ۔ تتہِ چھُ آز اوے نعرٕ، فیمنزمُک نعرٕ۔ وۄنۍ کِتھ پٲٹھۍ سمجھاوکھ بہٕ یِم بُزرگ فیمنزم کیٛاہ گوٚو؟ تتہِ چھُ فیمنزمُک نعرٕ، یعنی مرد تہٕ زٔنۍ چھِ برابر، یِم مردس حقوٗق تِمے چھِ زنہِ تہِ حقوٗق۔ اگر مرد ہیٚکہِ نٮ۪بر کنہِ نوکری کٔرِتھ، آز چھُ سُہ علم ونان زنہِ کیٛاہ چھُ نوکری کرنس۔ کٔڑٕکھ نا کوٗر تہِ نٮ۪بر، مارکیٹس منٛز گٔژھِو، دُکانس پٮ۪ٹھ گٔژھِو، کپڑ دُکانس پٮ۪ٹھ گٔژھِو، سیلز مین چھِ آسان سٲنۍ کوٗر۔ آسان چھا؟ یہِ گوٚو امے علمُک دین۔ أمۍ ووٚن کوٗر تہٕ لڑکہٕ برابر۔ اگر لڑکہٕ ہیٚکہِ دُکانس پٮ۪ٹھ سیلز مین بِہِتھ، کوٗر کیٛازِ؟ کوٗر کیٛازِ بیٚہہِ نہٕ؟ کوٗر کیٛازِ بیٚہہِ نہٕ؟ یہِ چھُ فیمنزمُک نعرٕ۔ یہِ چھُ سُہ علم اَسہِ ہیٚچھناوان۔ مگر قرآن و سُنت چھُ اَسہِ ہیٚچھناوان، کوٗر چھے گرِچ زیٖنت، اگر پنُن گرٕ چھُ ہن یژھان جنتُک ٹُکڑٕ بناوُن، اگر پنُن گرٕ چھُ ہن یژھان جنتُک ٹُکڑٕ بناوُن، اتھ منٛز چھُ کلیدی کردار کٔمۍ سُنٛد؟ أمۍ سٕے کورِ ہُنٛد۔ یہِ تھاوُن پننِس گرس منٛز۔ یہِ چھُ پوش، اگر یہِ بازر ترٲوتھن، یُس یہِ پوش چھُ، اتھ نِیَن سٲری، سٲری کرن کوٗشش، یہِ پوش گوٚژھ ژھنُن یہِ پوش۔ اتھ کرن سٲری حملہٕ، دٔچھِنۍ تہِ تہٕ کھووٕرۍ تہِ۔ کیازِ ییٚلہِ کُنہِ جایہِ أسۍ خوٗبصوٗرت پوش چھِن وٕچھان، أسۍ چھِ کوٗشش کران یہِ انہون ژٔٹِتھ۔ سُہ علم چھُ دِوان فیمنزمُک نعرٕ، کوٗر لڑکہٕ برابر۔ تٔمۍ علمن کٔڑ کوٗر سٲنۍ نٮ۪بر۔ یہِ ٲس کچنس منٛز، یہِ ٲس دارِ دروازٕ بنٛد کٔرِتھ بِہِتھ کمرس منٛز، یہِ کٔڑ تٔمۍ تتہِ نٮ۪بر۔ بنٲوٕن بازرٕچ زیٖنت۔ از چھُ کورِ جایہِ جایہِ دُکانن پٮ۪ٹھ سیلز مین آسان۔ بقولِ سون اکھ مولانا دوٚپُن، شمپو پوٗرۍ تہِ چھِنہٕ ہٮ۪کان از یِم کٕنِتھ، یِم بے غٲرت، اگر نہٕ کورِ ہٕنٛز تصویٖر تتھ پٮ۪ٹھ آسہِ۔ یِم چھِنہٕ گنک ڈٔبۍ ہٮ۪کان کٕنِتھ توٚتام، یوٚتام نہٕ تتھ پٮ۪ٹھ کورِ ہٕنٛز تصویٖر آسہِ۔ یِم چھِنہٕ صابنہِ چٲٹۍ ہٮ۪کان توٚتام کٕنِتھ، یوٚتام نہٕ صابنہِ چاٹہِ پٮ۪ٹھ کورِ ہٕنٛز تصویٖر آسہِ۔ حقیٖقت چھا حض؟ حقیٖقت چھا؟ یہِ گوٚو تمہِ علمُک دین۔ تٔمۍ کٔڑ کوٗر نٮ۪بر، بنٲوٕن بازرٕچ زیٖنت۔ گٔژھِو بازر، ژۄچہِ دُکانس کھسو، بیکری دُکانس کوٗر، کپڑ دُکانس کوٗر، چایہِ پاو چھُ انُن، لیٚدرِ سیر چھُ انُن، نُنہٕ سیر چھُ گرٕ خٲطرٕ انُن، اتہِ تہِ کوٗر۔ گٔژھِو بینکن اندر، اتہِ تہِ کوٗر۔ أژِو دفترن اندر، پرائیویٹ کیو گورنمنٹ سیکٹرن اندر، گورنمنٹ دفترن اندر، اتہِ تہِ کورِ۔ یتھ جایہِ تُہۍ لٔبِو، تتہِ کٕم چھِ؟ کورِ۔ شریعتن دپیٛاو أمِس، ژٕ بیٚہہ اندر کنہِ۔ اگر کوٗرِ نٮ۪بر درٛاوکھ، فتنہٕ گژھِ بپا۔ اگر کوٗرِ نٮ۪بر درٛاوکھ، فساد گژھِ چانہِ نٮ۪بر نیرنہٕ سۭتۍ بپا۔ فساد چھا وٕنکیٚس ژۄپٲرۍ؟ سٲنۍ جوان تباہ، سانہِ کورِ تباہ، سون معاشرٕ تباہ۔ ژۄپٲرۍ چھُ بے حیٲیی وولمُت نال، ژۄپٲرۍ چھُ بے شرمی وولمُت نال، ژۄپٲرۍ چھُ بدکٲری وولمُت نال۔ یوٚت گژھو تتہِ چھِ أسۍ وٕچھان پننیو چشمو بے حیٲیی۔ کھٔسِو گاڑٮ۪ن منٛز بے حیٲیی، گٔژھِو بازرن منٛز بے حیٲیی، گٔژھِو سکوٗلن منٛز بے حیٲیی۔ یِم علمٕکۍ گہوار ٲسۍ یِم سکوٗل، یِم ٲسۍ علمٕکۍ گہوار، یِم ٲسۍ علم دِوان تیٚلہِ۔ از چھُ گاش تھکان اَتے، چشمن تہٕ دِلچن أچھن ہُنٛد گاش تھکان کتہِ از؟ کالجن منٛز۔ یہِ چھُ چشمن ہُنٛد گاشٕے ژھتہٕ کران یہِ کالج۔ یِم ٲسۍ علمٕکۍ گہوار۔ وٕچھِو سانٮ۪ن کالجن ہُنٛد حال، ژۄپٲرۍ بے حیٲیی۔ وٕچھِو سانٮ۪ن یونیورسٹین ہُنٛد حال، ژۄپٲرۍ بے حیٲیی۔ ییٚلہِ بہٕ اوسُس ماسٹٲرٕس کران یونیورسٹی منٛز، اللہ تعالیٰ سُنٛد قسم چھُ پوٚز ونان، بہٕ اوسُس منٛزٕ منٛدچھان، بہٕ اوسُس دَپان، ہے، بہٕ ژھٕنہٕ یہِ ڈگری ییٚتی دٲرِتھ، بہٕ ژَلہٕ گرٕ، بہٕ پَرٕ نہٕ ییٚتہِ۔ یہِ اوس حال تَتہِ، عجیٖب حالت ٲس تَتہِ۔ مےٚ اوس نہٕ باسنٕے أسۍ چھِ کٔشیٖرِ منٛز، مےٚ اوس منٛزٕ باسان أسۍ چھِ کَتہِ، أسۍ چھِ نٮ۪برٕ کَتہِ تام۔ پَتہٕ ییٚلہِ بہٕ معلوٗم اوس کَران، یِم چھا مُسلمانٕے یِم کورِ، یِم چھِ مُسلمان کورِ، گامو پٮ۪ٹھ، شہرو پٮ۪ٹھ۔ اوٚتام ٲسۍ أسۍ شہرس کھالان خطا، مگر ییٖژاہ بے حیٲیی وٕنکیٚس گامن منٛز، شہرن منٛز چھنہٕ تیٖژ۔ أسۍ ٲسۍ برونٛہہ ونان، یِم گٔے شہرٕکۍ، ہے، یہِ چھُ گامہٕ سۭتی شاید آفتاب کھسان، اگر نہٕ گامٕکۍ آسن۔ ییٖژاہ عبادت شہرٕکۍ کران، یوٗتاہ خرچہٕ تِم کران، صدقہٕ، خٲرات، زکات، تیوٗت چھِنہٕ أسۍ کران۔ تِم چھِ کٲفی زیادٕ عبادتس منٛز سانہِ کھۄتہٕ برونٛہہ۔ وٕنکیٚس چھِ گامنٕے منٛز زیادٕ بے حیٲیی۔ گامن منٛز کیٛاہ آسہِ؟ گرن منٛز بے حیٲیی۔ اسہِ منٛز کُس گرٕ ییٚمِس نہٕ کچنس منٛز آسہِ ٹی وی؟ الا اکا دُکا آسہِ کانٛہہ ییٚمۍ نہٕ بِچٲرۍ گرِ آسہِ ٹی وی۔ نتہٕ چھُ سانٮ۪ن کچنن منٛز تہِ ٹی وی۔ بتہٕ شیران شیران، بتہٕ رنان رنان، سیُن تیار کران کران، سٲنۍ موج أکِس اتھس کٮ۪تھ رِموٹ آسان رٔٹِتھ، بیٚکہِ اتھٕ چھُ آسان بتہٕ ژالان، یا چھُ آسان کاشوٕ اتھس کٮ۪تھ، سِنِس آسان کھلن دِوان۔ وۄنۍ کۄس ترٛٹھ پیٚیہِ اتھ سِنِس، کُس برکت گژھِ اتھ، کۄس سیری گژھِ امہِ سۭتۍ؟ گۄڈٕنِچ ذمہٕ دٲری بحیثیت مسلمان، أسۍ جُڑو دیٖنی علمس سۭتۍ۔ کتھ سۭتۍ جُڑو؟ دیٖنی علمس سۭتۍ چھُ لازمی طور اَسہِ جُڑُن۔ جُڑوا انشاءاللہ؟ یہِ گٔے ذمہٕ دٲریو منٛز اکھ ذمہٕ دٲری۔ مۄکلے ہے یُتُے، مگر بہٕ چھُس دپان نہ، شٮ۪نوَے مۄکلاو بہٕ، تاکہِ تُہۍ تھٲیِو یِم لۄکٕٹۍ لۄکٕٹۍ نۄقطہٕ یاد۔ عبادت چھُ مقصدِ، تُہۍ چھِو مشرفٕے گژھان۔ عبادت چھُ مقصدِ حیات، سُہ چھُ زندگی ہُنٛد مقصد۔ شرعی علم حٲصِل کرُن چھُ سٲنۍ ذمہٕ دٲری۔ کٔژ ذمہٕ دٲری گٔے؟ اکھ۔ یہِ چھُ مقصدِ حیات، یہِ چھِ ذمہٕ دٲری۔ دوٚیِم ذمہٕ دٲری، مُسلمانس چھِ بٔڑ دوٚیِم ذمہٕ دٲری، یہِ گژھِ عبادتُک پابند آسُن۔ یہِ چھِ سٲنۍ دوٚیِم ذمہٕ دٲری۔ امی مقصد خٲطرٕ کٔرۍ اللہ تعالیٰ ہن أسۍ، أسۍ گژھو عبادتٕکۍ پابند آسٕنۍ۔ عبادت گٔے نہٕ نٮ۪مازٕے یوت کینٛہہ۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ میون زیُن، میون مرُن، میون نذر و نیاز کرُن، میٲنۍ قربٲنی کرٕنۍ، میٲنۍ نماز، للہ رب العالمین۔ یہِ سورُے گژھِ آسُن کٔمۍ سٕنٛدِ خٲطرٕ؟ عبادت چھنہٕ صرف نمازٕے ہوت کینٛہہ، اگرچہِ نماز چھِ عبادتُک تاج، یہِ چھُ عبادتُک سر، یہِ چھُ تاج عبادتُک، مگر نمازِ ورٲے چھِ بیٚیہِ تہِ کینٛہہ عبادت۔ روزٕ تھاونہِ، یہِ کیٛاہ چھُ؟ عبادت۔ زکوٰۃ دیُن، یہِ کیٛاہ چھُ؟ حج بیت اللہ کرُن، یہِ کیٛاہ چھُ؟ امر بالمعروف، نیکی ہُنٛد پرچار کرُن، یہِ کیٛاہ چھُ؟ عبادت۔ تُہۍ چھِو وٕنکیٚس مجلس منٛز بِہِتھ تبلیغ بوزان، یہِ کیٛاہ چھُ؟ عبادت۔ نہی عن المنکر کرُن، لُکھ بُرٲیو نِش رُکاوٕنۍ، یہِ کیٛاہ چھُ؟ یہِ تہِ چھُ عبادت۔ پوٚز وَنُن عبادت، امانت دٲری عبادت، دیانت دٲری عبادت، قربٲنی کرٕنۍ عبادت، نذر و نیاز کرُن عبادت، خٲرات کرُن عبادت، دعا منٛگُن عبادت، استغاثہ کرُن عبادت، استعانہ کرُن عبادت، استعاذہ کرُن عبادت۔ استغاثہ گوٚو کیٛاہ؟ مدد طلب کرُن۔ امی منٛز چھُ لفظ غوث، امی منٛز چھُ لفظ، اور سون چھُ عقیٖد، اعتقاد، ببانگِ دۄہل، غوث یا غوث الاعظم چھُ صرف ذات ذوالجلال، اتھ روٚٹ کرن وول، مدد کرن وول، دستگیری کرن وول۔ دستگیر چھُ حضرت رب العالمین، دستگیر چھُ اللہ سبحانہ، اتھ روٚٹ کرن وول۔ استغاثہ، یہِ چھِ عبادت۔ استعانہ، یہِ چھِ عبادت۔ امید تھاوٕنۍ، امید۔ استعاذہ، پناہ منٛگُن، یہِ کیٛاہ چھُ؟ عبادت۔ قل اعوذ برب الناس۔ أسۍ چھِ اتھ منٛز کیٛاہ منٛگان؟ پناہ۔ أسۍ چھِ پناہ منٛگان۔ پناہ منٛگُن تہِ کیٛاہ چھُ؟ عبادت۔ خوف تھاوُن دِلس منٛز، یہِ کیٛاہ چھُ؟ تۄہہِ چھا بوٗزمُت وٕنیُک تام خوف تھاوُن چھُ عبادت؟ خوف چھُ عبادت۔ مُسلمانس گژھِ خوف آسُن کٔمۍ سُنٛد؟ رۄب سُنٛد۔ أسۍ کتھ کھوژان؟ کھۄڈٕ مۄنڈٮ۪ن، بونٮ۪ن، گۄڈن، برٛمجہِ کُلٮ۪ن، قبرن۔ اکھ جماعت چھِ یورٕ اژان سیوٚد قبرستان، اورٕ نیران پٔتوٲرۍ۔ کیٛازِ ہو؟ یُتھ چھُ ہٲبتھ دپان، اگر قبر پھٔٹ، یہِ رٹہِ مےٚ اپٲری، اگر تھڑ گوٚو۔ یہِ خوف غٲر اللہ سُنٛد تھاوُن، یہِ چھُ حرام، یہِ چھُنہٕ جٲیز۔ خوف چھُ عبادت۔ مُسلمانس گژھِ کٔمۍ سُنٛد خوف آسُن؟ رب العالمین سُنٛد۔ اَسہِ چھُ غٲرن ہُنٛد خوف۔ یتھ حدس تام چھُ اَسہِ غٲرن ہُنٛد خوف غٲلب۔ اگر کانٛہہ شخص چھُ ننٛگمُت آسان، ملنگ آسان، پاگل آسان، مجنون آسان، اگر اَسہِ یہِ تھپھ ترٛاوِ، یہِ چھُ دَپان، بس ؤلی خۄدایَن ترٛٲو تھپھ، بس وۄنۍ بچو نہٕ، وۄنۍ یہِ وَنہِ ؤلی خۄداے تی چھُ کَرُن۔ ہتہٕ تٔمِس چھَنہٕ بِچٲرِس عقلٕے آسان۔ سُہ وَنہِ لگاو کۄلہِ ووٹ، یہِ چھُ دَپان کۄلہِ چھُ ووٹ لگاوُن۔ یہِ چھُ دَپان کڑ پھٮ۪رن نٮ۪بر، یہِ چھُ دَپان ہے یہِ مۄنگا ملنگن مۄنگا پزے پھٮ۪رن، یہِ کڑان چھُ أتی پھٮ۪رن نٮ۪بر۔ یہِ چھُ المیہ سانہِ خٲطرٕ۔ خوف گژھِ آسُن صرف کٔمۍ سُنٛد؟ أسۍ چھِ نوٗلن تہِ کھوژان۔ اوے ییٚلہِ اللہ تعالیٰ سُنٛد خوف دِلہٕ منٛز نٮ۪بر نیرِ، اتھ منٛز چھِ غٲرن ہٕنٛدۍ خوف جاے۔ ییٚلہِ رۄبہٕ سُنٛد خوف دِلس منٛز آسہِ، باقین ہُنٛد خوف چھُ پانے نٮ۪بر۔ اسہِ چھُ رۄبہٕ سُنٛد خوف درٛامُت نٮ۪بر، اتہِ چھِ غٲرن ہٕنٛدیو خوفو روٚٹمُت جاے، أسۍ چھِ نوٗلس کھوژان۔ اور یہِ چھِ حقیٖقت۔ اگر ژٕ گٲڑۍ چھُکھ چلاوان، بایِک چھُکھ چلاوان، ژٕ درٛاوُکھ سڑکہِ یپٲرۍ، اگر چانہِ گاڑِ یا بایِکہِ برٛونٛہہ کِنۍ درٛاو نوٗل، نوٗل چھُو حظ زانان؟ نوٗل حظ۔ یا چانہِ گاڑِ برٛونٛہہ کِنۍ درٛاے برٛٲر، برٛٲر چھُ کُنہِ ساتہٕ نیران۔ یکدم چھُ یہِ رُکان، مٲلِس کران فون، "ابا جان، بہٕ پھیرٕ واپسٕے، مےٚ باسان۔" کیٛازِ؟ دَپان نوٗل درٛاو برٛونٛہہ، برٛٲر درٛاے برٛونٛہہ۔ أکِس عالمِ دیٖنس پرٛژھُکھ، اگر گاڑِ برٛونٛہہ کَنۍ برٛٲر درٛایہِ، اَسہِ کیٛاہ پَزِ کَرُن؟ دوٚپنکھ، اَسہِ پَزِ اَتھ پٮ۪ٹھ غور کَرُن، أمِس اوس اَپور تَرُن، یہِ تٔر سڑکہِ کِنۍ۔ تی اوس نا کَرُن أمِس؟ برٛارِ اوس کوٚت تَرُن؟ أمِس اوس اَپور تَرُن۔ باقٕے چھُنہٕ اَتھ منٛز کٕہٕنۍ کھوژنُک شائبہ، اِنسان گژھِ نہٕ کھوژُن۔ تۄہہِ گژھِ تَتھ پٮ۪ٹھ غور آسُن کہِ أمِس برٛارِ چھُ کوٚت تَرُن، یا چھُس اَپارِ پٮ۪ٹھ تَرُن یَپور۔ یی چھُ مسلہٕ، باقٕے مسلہٕ چھُنہٕ۔ الطیرة شرک، بدشگوٗنی کیٛاہ چھِ؟ شرک۔ یہِ چھُ شرک۔ أسۍ چھِ نوٗلن کھوژان، گگرن کھوژان۔ منٛزٕ چھِ اَسہِ کران أڑۍ فون، تھز تِمن کوٹھن کیٛاہ بنہِ، کیٛاہ دٔلیٖل؟ دَپان، نہ حظ، اَسے آنٛگنس منٛز ریٚیہِ نیران۔ اہن، ریٚیہِ درٛاے آنٛگنس منٛز، اَتھ کیٛاہ کھوژُن؟ ریٚیہِ چھِ جایی زٔمیٖنس منٛز، یہِ نیرِ نا أتھی، اَتہِ کَتہِ نیرِ؟ اَسہِ چھُ رۄب سُنٛد خوف دِلہٕ منٛز درٛامُت نٮ۪بر۔ غٲرن ہُنٛد یُس خوف چھُ، تٔمۍ چھُ دِلس منٛز کیٛاہ رٔٹمٕژ؟ اگر اَسہِ رۄب سُنٛد خوف آسہِ، باقٕے نیرن سٲری خوف پانے نٮ۪بر۔ یُس کھوژِ ذاتس، تس کھوژِ ادٕ کُن جِن تہٕ اِنسان۔ اَسہِ گژھِ رۄب سُنٛد خوف آسُن۔ اَسہِ چھُ غٲرن ہُنٛد خوف۔ بہرحال عرض چھُس بہٕ کران، عبادت چھُ خوف تہِ۔ عبادتٕکۍ یِم من جملہ اقسام یِم چھِنہ، یِمن ہُنٛد گژھِ مُسلمان پابنٛد، یہِ چھِ اَسہِ ذِمہٕ دٲری۔ أسۍ کۭتیاہ چھِ عبادتُک پابنٛد؟ تُہۍ چھِو ییٚتٮ۪ن اہل الحدیث۔ گۄڈٕ چھِ أسۍ مُسلمان، چھِنہ؟ مُسلمان چھِنہ حظ؟ یہِ چھِ سٲنۍ شناخت، أسۍ چھِ اہل الحدیث۔ تۄہہِ چھا پتہ یہِ شناخت کیازِ چھِ اَسہِ اختیار کٔرمٕژ؟ کیازِ؟ یہِ شناخت چھِ اَسہِ اَمہِ موٗجوٗب اختیار کٔرمٕژ، ییٚمہِ ساتہٕ بدعتُک دورِ دورہ آسہِ، یورٕ آسہِ اکھ نفر ونان قبرِ جُکِتھ تہِ، بہٕ تہِ چھُس مُسلمان۔ بیٛاکھ آسہِ بونہِ دٮ۪لر کھٮ۪وان، یہِ دَپہِ، بہٕ تہِ چھُس مُسلمان۔ بیٛاکھ آسہِ ربابس سجدٕ کران، یہِ دَپہِ، بہٕ تہِ چھُس مُسلمان۔ اتھ دورس منٛز چھِ ضروٗرت گژھان ییٚمہِ چیٖزٕچ محسوٗس کہِ أسۍ دِمو پانس تِژھ کانٛہہ شناخت، أسۍ چھِ یِمو تمام چیٖزو نِش کیٛاہ؟ أسۍ چھِ بری یِمو چیٖزو نِش۔ أسۍ چھِ صاف تہٕ شوٚد مُسلمان۔ سٲنۍ دوٚیِم بٔڑ ذِمہٕ دٲری چھِ عبادتن ہٕنٛز پابنٛدی۔ وٕچھِو، اہل الحدیثو، تۄہہِ چھُسو بہٕ ونان، تُہۍ چھِو ییٚتٮ۪ن موٗجوٗد، توے چھُس بہٕ تۄہہِ مُخٲطِب۔ اگر احنافو منٛز کینٛہہ آسن، تِمن تہِ چھُس بہٕ پننٮ۪ن حنفی باین ونان۔ تۄہہِ سارنٕے چھُس بہٕ مُخٲطِب۔ عبادتٕچ کۭژاہ آسہِ مُسلمانن پابنٛدی؟ فجرن چھِ آسان اوٚڑ صف مسجد منٛز، تی چھا آسان؟ لگ بگ چھُ تی آسان۔ بلکہِ ییٚلہِ سردی چھِ آسان، سردی ہٕنٛدٮ۪ن ایامن منٛز چھُ اکھ آسان بٲنٛگۍ، بیٚیہِ آسان امام۔ اڑٮ۪ن مسجدن منٛز چھُ بٲنٛگۍ تہِ، سُہ تہِ نہٕ یِوانٕے تہٕ نہ یِوان امام۔ گاش پھٔلِتھ آسان کانٛہہ، سُے زالان پاور۔ مُسلمانس چھِ ذِمہٕ دٲری، یہِ گژھِ عبادتُک کیٛاہ آسُن؟ پابنٛد۔ کچھ بھی ہو جائے، أمِس گژھِ نہٕ نماز چھوٗٹٕنۍ۔ جنگہٕ کھۄتہٕ تہِ آسہِ ہا کانٛہہ خطرناک حالت، جنگی حالتو کھۄتہٕ تہِ حالت آسہِ حظ کانٛہہ خطرناک، گٔژھِو پٔرِو صحابن ہٕنٛز سیرت۔ جنگی حالتن منٛز ییٚمہِ ساتہٕ تلوار آسہٕ اورٕ یورٕ وسان، تلوار آسہٕ سر نِوان قلم کٔرِتھ، تِمو چھَنہٕ تَمہِ ساتہٕ تہِ نماز ترٛٲومٕژ۔ ترٛٲومٕژ چھکھا؟ روایتن منٛز چھُ تِم زٕ صحابی یِمو جنگی حالتن منٛز پہرٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو دیُت پہرٕ۔ دشمنن چلو تیٖر، یہِ آو أمِس صحابیس، ییٚمۍ نماز ٲس لٲجمٕژ۔ تِمو کوٚر مشورٕ، دوٚپُکھ، ہے، زٕ کیازِ بیٚہمو پہرس؟ اکھ پرِ نماز، بیٛاکھ دی، پتہٕ پرِ بیٛاکھ نماز، بیٛاکھ دی پہرٕ۔ ییٚمۍ صاحبن نماز لٲج، دشمن اوس طاقس منٛز بِہِتھ، أمۍ چلو تیٖر، أمِس آیہِ تیٖر تہٕ خوٗن گوٚو جٲری۔ ییٚلہِ أمۍ سلام پھِر، أمۍ کوٚر پنُن بوے بیدار، دوٚپنس، مےٚ لٔج تیٖر۔ أمۍ ییٚلہِ خوٗن وٕچھ اورٕ، خوٗنُک کۄلہٕ پکان، أمۍ دوٚپُس، بایا، مےٚ کٔرۍزِ ہے کم از کم آلو، بیدار تہِ کٔرۍزِ ہے۔ دوٚپنس، بہٕ کرٕ ہتھ ژٕ بیدار، مگر بہٕ اوسُس قرآن پران، قرآنٕچ لذت ٲس مےٚ زبردست محسوٗس گژھان۔ مےٚ سمجھ نہٕ مُنٲسِب کینٛہہ کہِ بہٕ کیٛاہ کرتھ ژٕ، یہِ لذت کیٛاہ ترٛاوٕ بہٕ أتھی۔ تِم ٲسۍ تلوارن ہٕنٛدِس سایس اندر روٗزِتھ تہِ کیٛاہ پران؟ أسۍ کۭژاہ نٮ۪ماز چھِ پران؟ أسۍ کوٗتاہ نٮ۪مازِ ہٕنٛدۍ پابنٛد؟ گوٚو، عبادتٕچ چھَنہٕ اَسہِ پابنٛدی، یہِ ٲس اَسہِ ذِمہٕ دٲری أسۍ مُسلمان۔ شیخ چھُ اُکنُے وَنان، شیخ نوٗر الدیٖن رحمتہ اللہ، ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ شیخ صٲب کِتھ پٲٹھۍ چھُ سمجھاوان رحمتہ اللہ؟ یہِ چھُ بُزرگانِ دیٖنن ہٕنٛز تعلیٖم، یہِ چھِ مِنو ان قرآن و سُنتٕچ تعلیٖم۔ یہِ چھَنہٕ قرآن سُنت نٮ۪بر، یہِ چھِ سانٮ۪ن ذہنن منٛز خرٲبی۔ بُزرگن ہٕنٛز تعلیٖم چھِ بُزرگانِ دیٖنن ہٕنٛز برابر تی یہِ قرآن و سُنت چھُ۔ شیخ صٲب ونان، بے چھُم لگہِ ییٚلہِ قیامتس، عملا وٕچھِ وٕچھِ گژھٕ ممنوٗن۔ نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ شیخ ونان، جنتس کم گژھن؟ الا الذین آمنوا وعملوا۔ شیخ صٲب دپان، نیکوکارن نِن جنتس۔ ییٚتہِ دوٚپُکھ، جنت چھُ ژۄچہِ ؤرِس مٔنٛڈۍ، حلوٕ لواسس، پۄراٹ پایہِ، مۄنٛجہِ گوٗلۍ سیرس، اتھ چھُ جنت مٔلۍ۔ تہٕ جنت چھا یوٗت سستہٕ یی ژۄچہِ ؤرِس؟ شیخ ونان، نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ امہِ پتہٕ بڑٕ اہم کتھ ونان شیخ، کرامن کاتبین تھو مالہِ ژےٚ تس، یعلمون ما تفعلون۔ کرامن کاتبین تھو مالہِ ژےٚ تس، یعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھنہٕ I خطس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛٮ۪کہِ وِزِ نوٗن۔ کٔژ ذِمہٕ دٲری آیہِ؟ شرعی علمُک حصوٗل، بیٚیہِ عبادتٕچ پابندی۔ آیہِ زٕ۔ ترٛیٚیِم سٲنۍ ذمہٕ دٲری، سُہ گوٚو سون اخلاق تہٕ سون کردار گژھِ بہتر آسُن۔ سون اخلاق تہٕ سون کردار، یہِ کیٛاہ گژھِ آسُن؟ یہِ گژھِ بہتر آسُن۔ مُسلمان چھُ یِوان پرٛزناونہٕ پننہِ کردار سۭتۍ۔ مُسلمان چھُ یِوان پرٛزناونہٕ اخلاقیاتو سۭتۍ۔ نہ چھِ اَسہِ اخلاقٕے رٕتۍ، نہ چھُ کردارٕے رُت۔ أسۍ ہیٚکۍ نہٕ وُنیُک تام اکھ نفر تہِ مُسلمان بنٲوِتھ۔ سٲنۍ اسلاف ییٚلہِ کُنہِ علاقس منٛز گژھان ٲسۍ، تِم ٲسۍ تِہُنٛد کردار وٕچھتھٕے کیٛاہ گژھان؟ ہندوستانس منٛز کٔمۍ اوٚن اسلام؟ محمد بن قاسم۔ خواجہ معین الدین چشتی، تِمو تہِ کٔر واریاہ زیادٕ محنت، تتھ منٛز چھُنہٕ شک کانٛہہ۔ مگر اصل اوٚن یور اسلام محمد بن قاسم رحمہ اللہ۔ تِمو اوٚن یور اسلام۔ تِمو ییٚلہِ عربٕکۍ تٲجِر یور تٲرۍ نا، تِمو کٔر اکھ ییٚتہِ تجارت، بیٚیہِ پھٔہلووُکھ پننہِ کردار سۭتۍ تہٕ پننہِ اخلاق سۭتۍ کیٛاہ؟ دیٖن تہِ۔ غٲر گٔے مُتٲثر تِہُنٛد کریکٹر وٕچھِتھ، تِہنٛز اخلاقیات وٕچھِتھ۔ آز چھُ غٲر دپان، اگر ہا بہٕ یہِ مُسلمان چھُ، تیٚلہِ چھُس بہٕ غٲرٕے کیٛاہ؟ بہٕ چھُس غٲرٕے ٹھیٖک۔ ساروی کھۄتہٕ زیادٕ بددیانت قوم کُس؟ مُسلمانن ہُنٛد قوم۔ اسا وٕچھِو ییٚتہِ بددیانتی، تُہۍ چھِو باغہٕ وٲلۍ۔ أسۍ ٲسۍ ژوٗنٛٹھۍ پیٖٹۍ بران، پتہٕ ٲسۍ نِوان بازر کٕننہِ، منڈی منٛز کٕننہِ، دپان ٲسۍ، یہِ گوٚو کٲشُر مُسلمان، یہِ کرِ نہٕ غلط، أمۍ سُنٛد ژوٗنٛٹھۍ پیٖٹ چھُ قبوٗل، یہِ آسہِ ہیرٕ پٮ۪ٹھ بۄن یِژھٕے سٲرٕے۔ آز چھِ أسۍ ہیرٕ تھاوان ٹِکٹہٕ ترٛٲوۍ ترٛٲوۍ، بس تھوٚو اکھ تاہ سیوٚد، باقین تاہن یۄس أسۍ تِمن کیٛاہ لورِ پٮ۪ٹھ سرُپھ چھُنہ تاران، اللہ تعالیٰ چھُ بہتر زانان۔ وۄنۍ چھِ تِمو تہِ ہیوٚچھمُت یِم کٕم بلایہِ چھِ۔ ساروی کھۄتہٕ زیادٕ حیٖلہٕ ساز، ساروی کھۄتہٕ زیادٕ بہانہٕ باز قوم اگر آز کانٛہہ چھُ، سُہ کُس چھُ؟ سُہ چھُ کٲشرٮ۪ن ہُنٛد قوم، أسۍ مُسلمانن ہُنٛد قوم۔ بہٕ چھُس پانہٕ تہِ کٲشُر، بہٕ چھُس پانہٕ تہِ کٲشُر مُسلمان۔ بہٕ چھُس یہِ پننُے احوال کران بیان، یِم دٔپِو تُہۍ، یہِ چھُ اَسہِ کران تنقیٖد، یہِ چھُ اَسہِ سارنٕے ہُنٛد معاملہٕ۔ اَپُز کوٗتاہ چھِ أسۍ وَنان؟ رۄبہٕ سٕنٛزٕے دٕرٕے چھُ۔ سانٮ۪ن گرن منٛز کوٗتاہ اَپُز؟ لۄکُٹ مۄکُٹ اَپُز وٕچھِو، پتہٕ وَنہو بہٕ اَپزِس پٮ۪ٹھ اکھ مثال۔ لۄکُٹ مۄکُٹ اَپُز چھُ، اَسہِ کوٚر کٲنٛسہِ فون، "ہیلو، کَتہِ چھُکھ؟" "ہے بس، یہِ کیٛاہ ووتُس ویٚجبیور، یہِ کَتہِ آسان؟" یہِ چھُ آسان گرِ۔ اسلام آباد آسہِ گژھُن، "ہے بس، بہٕ ووتُس، یہِ کیٛاہ مِنہِ کٔدل نِش چھُس۔" یہِ چھُ آسان گرِ چٮ۪وان چاے بسترس منٛز۔ اَپُز، صرف اَپُز۔ رسول کریم علیہ السلام چھِ پکان۔ وۄنۍ بوٗزِو وَتھ، وۄنۍ بوٗزِو واقعہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پکان۔ أکۍ ماجہِ دیُت پننِس بچس آلو، دوٚپنس، "میانہِ گوٚبرٕ، ول مےٚ نزدیٖک، بہٕ دِمے کینٛژھا۔ ول مےٚ نزدیٖک، بہٕ کیٛاہ دِمے؟" أمۍ ووٚٹ یِتھ پٲٹھۍ ہلم أمۍ ماجہِ۔ أسۍ تہِ چھِ اکثر پننٮ۪ن بچن ونان، "ولہٕ کینٛژھا دِمے، ولہٕ یوٗرۍ۔" ونان چھِ حض؟ أمۍ ماجہِ ووٚٹ پنُن ہلم، دوٚپُن پننِس گوٚبرِس، "ول مےٚ نزدیٖک، بہٕ دِمے کینٛژھا۔" یام یہِ بچاو، أمۍ ماجہِ تُل کھٔزٕر، پِلنووُن أمِس پننِس بچس۔ رسول کریم صلی اللہ علیہ وسلم چھِ یہِ واقعہ وٕچھان تہٕ أمِس ماجہِ ووٚنُکھ، فرمٲیِس، اگر ژےٚ صرف بچس ونیاوُتھ بہٕ دِمے کینٛژھا، امہِ پتہٕ دِژاوتھس نہٕ، یہِ تہِ لیکھی گۄنہس منٛز رۄبِ کائنات۔ کیازِ ژےٚ کریاوُتھ ٹھٹھ تہٕ مکھول کٔمِس؟ پننِس بچس۔ یہِ لیکھی اللہ تعالیٰ گۄنہس منٛز۔ وۄنۍ کوٗتاہ حساس پزِ مُسلمانس روزُن؟ واریاہ زیادٕ حساس۔ أسۍ کوٗتاہ اَپُز وَنان؟ أسۍ چھِ صرف اَپُز وَنان۔ اَسہِ کوٚر پَنُن کِردار کیٛاہ؟ اَسہِ کوٚر پَنُن کِردار خراب۔ اَسہِ کٔرۍ پَنٕنۍ اخلاقیات خراب۔ مُسلمان لڑاکوٗ سارنٕے جایَن۔ یہِ ییٚتٮ۪ن آسہِ تَتٮ۪ن، یہِ چھُ لڑاکوٗ، یہِ چھُ لڑٲے ژوٗر۔ سون ڈرایور، ییٚتہِ ما آسن کینٛہہ ڈرایور، یِم تِم بُرٕ نِیَن، سٲری ڈرایور چھِنہٕ یِتھۍ کینٛہہ۔ گٔژھِو معموٗلی ؤنِو تِمن کَتھ، وۄنۍ چھُ یہِ قومٕے بدنام گوٚمُت۔ کیٛازِ؟ یِمن چھَنہٕ زبان سیوٚد آسان، یِم گٔے سٲنۍ ڈرایور۔ بہٕ کھوٚتُس اللہ تعالیٰ سٕنٛدِ عزتُک قسم، لاسٹ ٹایم کھوٚتُس بہٕ مکس منٛز أکِس سۭتۍ گاڑِ منٛز۔ اکھ گوٚو أمِس گاڑِ نۄقصان، اَسہِ اوس أکِس جایہِ گژھُن، عزیزیہ اوس اَسہِ گژھُن، أمِس گوٚو گاڑِ نۄقصان، أمِس لگوو تَتہِ بیٚیہِ گاڑِ وٲلۍ کیٛاہ؟ أمِس لگوو گاڑِ وٲلۍ دَکھ۔ بہٕ چھُس نا گاڑِ منٛز، بہٕ چھُس وۄنۍ سونٛچان عرب کِتھ پٲٹھۍ ژُین لڑٲے، ییٚلہِ ہورٕ وَسہِ یہِ تہِ بۄن، یہِ تہِ وَسہِ بۄن، اَتہِ گژھن وُنۍ نالَتھ ژھٕنہِ یہِ تہِ تھپھ، یِم پَیَن أکِس اکھ پتھر۔ مےٚ چھُنا پَنُن تجرُبہٕ ییٚتہِ یی۔ اگر ییٚتہِ کٲنٛسہِ گاڑِ کھٕش لگہِ، یہِ چھُ گٲڑۍ گۄڈٕ بنٛدٕے کران، گۄڈٕ چھُ أمِس یہِ پانٛژھ شےٚ ماجلہِ کیٛاہ کھڑا کھڑہٕے دِوان۔ پتہٕ چھَنہٕ پَیی پَلو کۭتیٛاہ چھِ یِم أکِس اکھ، یوٗت نہٕ گاڑِ آسان نۄقصان گوٚمُت، تیوٗت چھِ یِم پَلو ژٔٹِتھ أکِس اکھ نۄقصان کران۔ بہٕ چھُس اللہ تعالیٰ سُنٛد قسم سونٛچان وۄنۍ یِمن گژھِ وۄنۍ جھگڑٕ، بہٕ وٕچھٕ حض عرب جھگڑٕ کیُتھ چھُ آسان۔ بہٕ وٕچھٕ عرب جھگڑٕ کیُتھ چھُ آسان۔ مےٚ ترٲو دٲر یَلہٕ، بہٕ تہِ ووٚتھُس بۄن، مےٚ دوٚپ، یِم کیٛاہ سا ژُیَن جھگڑٕ۔ یورٕ ووٚتھ اکھ ڈرایور، یورٕ ووٚتھ بیٛاکھ ڈرایور، رۄب سٕنٛزٕے درٕے چھُ پوٚز۔ یہِ چھُ أمِس وَنان، "السلام علیکم۔" یہِ چھُ وَنان، "وعلیکم السلام۔" اَمہِ پَتہٕ پرٛژھ یِمو خۄش خبر، ہاں؟ مطلب، حال وغیرہ پرٛژھ یِمو تہٕ الحمدللہ، الحمدللہ۔ بہرحال، یور ووٚتھ اکھ ڈرائیور، أمۍ کوٚر پُلیٖسَس فون۔ کیٛاہ کوٚرُن فون؟ کینٛہہ مِنٹہٕ پتہٕ آو پُلیٖس۔ پُلیٖس چھُ بیان رٹان، ییٚمۍ ڈرائیورن أمِس ٹاس لگوو۔ یہِ چھُ پُلیٖس أمِس ونان، بہٕ چھُس تھوڑا بہت سمجھان۔ دپان چھُس، "کیٛاہ خطا چھُ یا ژےٚ؟" یہِ چھُ دپان، "آ، خطا چھُ مےٚ، بہٕ درٛاوُس پتھ کُن تہٕ أمِس لوٚگ گاڑِ سۭتۍ ٹھیٚکُر۔" ییٚمِس گاڑِ ہُنٛد نۄقصان گوٚو، تٔمِس دیُت حکوٗمتن نۄقصان۔ دۄنوٕے کوٚر یِمو نالہٕ موٚت لاسٹس، ہُہ تہِ درٛاو تہٕ یہِ تہِ درٛاو۔ وٕچھِو اخلاقیات کیٛاہ چھِ۔ یہِ گوٚو اَتیُک ڈرائیور کُن۔ بہرحال، وۄنۍ ییٚلہِ أسۍ گاڑِ کھٔتۍ، بہٕ پیوٚس تعجبس منٛز تہٕ تھوڑا پیوٚس سونٛچس منٛز تہِ، کتہِ یِہٕنٛز ڈرائیوری تہٕ کتہِ سٲنۍ ڈرائیوری۔ أمۍ آسن اوٚتام کۭژاہ لٮ۪کہٕ کجمژ اَکے پرٛازِ؟ 100 لٮ۪کہٕ۔ پتہٕ پرُژھ مےٚ أمِس، "ژٕ کیٛاہ کران پانہٕ؟ ژےٚ کیٛاہ کوٚرمُت؟" مےٚ دوٚپُس، "ہے، مےٚ چھُکھ ژٕ باسان، ژٕ چھُکھ ایجوکیٹڈ۔" دوٚپُن، "مےٚ چھُ ماسٹٲرٕس کٔرِتھ، یعنی پوسٹ گریجویشن چھِ مےٚ کٔرمٕژ اصوٗلِ دعوہس منٛز، ام القریٰ یونیورسٹی منٛز۔" یعنی یہِ چھُ بوٚڑ بارٕ شیخ۔ اگر کٔشیٖرِ ہُنٛد نِمہون مفتی اعظم چھُ یہِ، یہِ چھِ أمِس ڈگری۔ اصوٗلِ دعوہس منٛز اوس سُہ PG کٔرِتھ، پوسٹ گریجویشن کٔرِتھ، ام القریٰ یونیورسٹی پٮ۪ٹھ۔ وٕچھِو اخلاق کیٛاہ۔ اللہ تعالیٰ سُنٛد قسم گوٚوُس بہٕ یوٗتاہ مُتٲثِر، یوٗتاہ مُتٲثِر۔ مطلب، أمۍ واقعہن ترٛوو میٲنِس دٮ۪ماغس پٮ۪ٹھ کیٛاہ چھانپ۔ یہِ چھُ مےٚ وُنہِ تہِ یہِ واقعہ یاد۔ ییٚلہِ بہٕ یہِ واقعہ کُنہِ جایہِ وٕچھِ، مطلب، یُتھ یہِ واقعہ چھُ کُنہِ جایہِ پیش یِوان، مےٚ چھُ یِوان تَتیُک سُہ ایکسیڈنٹ یاد، تَمہِ ساتہٕ کیٛاہ آیا واقعہ پیش۔ اخلاق پنٕنۍ کٔرِو بہتر، اخلاق سۭتۍ چھِ تبدیلی یِوان۔ کردار پنُن کٔرِو بہتر۔ تۄہہِ گوٚژھوٕ محلس منٛز ییٚتہِ کٮ۪ن اہل الحدیثن تیُتھ کردار آسُن، بیٛاکھ گوٚژھ تُہنٛدِس کردارس وٕچھِتھ کیٛاہ کرُن؟ یہِ گوٚژھ مُتٲثر، یہِ گوٚژھ تعریٖف کرُن تُہُنٛد کردار۔ ہے، کتہِ یہِ؟ اَسہِ چھُ صرف ناو الگ، کٲم چھِ سارنٕے ہِشی۔ جعل ساز چھُ ہُہ تہِ تہٕ جعل ساز چھُ اَپُز یہِ تہِ وَنان، اَپُز ہُہ تہِ وَنان، دھوکہٕ باز یہِ تہِ، دھوکہٕ باز ہُہ تہِ۔ ییٚمِس آسان خانٛدر اَتہِ تہِ سۄے اِسراف، أمِس آسان خانٛدر تَتہِ تہِ سُے اِسراف، ییٚتہِ تہِ گٮ۪وُن، ہُتہِ تہِ گٮ۪وُن۔ فرق کیٛاہ چھُ؟ یہِ چھُ دَپان بہٕ چھُس اہل الحدیث، ہُہ چھُ دَپان بہٕ چھُس حنفی، یِہوٚے چھِ فرق۔ کیٛاہ ناوٕچ فرق ہیٚکیٛاہ ییٖژ بٔڑ ٲسِتھ؟ اَکھ دَپہِ ہے بہٕ گوس ہُہ تہٕ بیٛاکھ دَپہِ بہٕ گوس یہِ۔ کردارس منٛز أنِو فرق، اخلاقیاتس منٛز أنِو فرق۔ مُسلمان گژھِ پنُن کردار تہٕ پنُن اخلاق بہتر۔ یہِ چھِ أمِس کٔژِم ذمہٕ دٲری؟ ژیر ما گوٚو؟ ژوٗرِم ذمہٕ دٲری ونہٕ بہٕ جلدی۔ ژوٗرِم ذمہٕ دٲری چھِ أمِس مُسلمان سٕنٛز تبلیغ تہٕ دعوت۔ مُسلمان چھُ أکِس مِشنس پٮ۪ٹھ، یہِ چھُنہٕ بیکار۔ ییٚتہِ تھٲے اَسہِ نرِ پٮ۪ٹھ نٔر، أسۍ چھِ دَپان أسۍ چھِ بیکار۔ ہے کِہیٖنۍ نہٕ، بہٕ چھُس بیکار۔ ژٕ چھُکھ عظیٖم ذمہٕ دٲری پٮ۪ٹھ، ژٕ چھُکھ أکِس مِشنس پٮ۪ٹھ۔ سُہ مِشن چھُ کتاب و سُنت، امِچ ترویج، امِچ اشاعت۔ ژٕ چھُکھ أتھۍ مِشنس پٮ۪ٹھ۔ یہِ چھِ مُسلمانس ذمہٕ دٲری دعوت و تبلیغ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "بلغوا عنی ولو"۔ أمۍ حدیثن بنوو ییٚتہِ اکوے آیت زانن وول تہِ مبلغ، تبلیغ کرن وول۔ مبلغ گوٚو یُس کیٛاہ کرِ؟ تبلیغ۔ نبی علیہ السلام فرمو، اگر اکوے آیت چھے پتہ، سۄ واتناو بیٚیِس۔ اگر اکوے حدیث چھے پتہ، سُہ واتناو بیٚیِس۔ أمۍ بنٲے أسۍ سٲری مبلغ، أسۍ چھِ سٲری مبلغ، أسۍ چھِ داعی۔ گوٚو دعوت تہٕ تبلیغ، یہِ چھِ سٲنۍ ذمہٕ دٲری۔ أسۍ کۭژاہ محنت اتھ پٮ۪ٹھ کران؟ از پیوٚوُ تۄہہِ وُہٕرۍ کِنہٕ دۄیہِ وُہٕرۍ خیال کوٚروُ تۄہہِ اجتماع۔ بس وۄنۍ ترٛٲیِو تُہۍ ہاپت نِندٕر، 8 رٮ۪تۍ گٔژھوا ہُشیار، وُہٕرۍ گٔژھوا ہُشیار، یہِ کٔمِس چھِ پتہ کر گٔژھِو تُہۍ ہُشیار؟ تۄہہِ چھُو وۄنۍ بیدار کرنہِ یورے یِنۍ، ہے ہُشیار گٔژھِو اجتماع، یِنہٕ تۄہہِ بُرٕ لگِوٕ یہِ۔ ہے، یہِ چھِ سارنٕے بستین ہٕنٛز حالت یِہوٚے۔ أسۍ چھِ نیم خۄفتہٕ حالتس اندر۔ پیٚیہِ اَسہِ ہاپت نِندٕر، از کوٚروٕ تۄہہِ اجتماع، بس ؤژھ پھیٚکیو پٮ۪ٹھ ذمہٕ دٲری اَسہِ سارنٕے نکھٕ۔ پگہٕے پٮ۪ٹھ نیرو أسۍ کٲٹھۍ کٔرِتھ پننہِ کامہِ، ؤریَس پیٚمو نہٕ أسۍ وۄنۍ أکِس بیٚیِس یاد۔ وُہٕرۍ بعد پیٚیہِ اگر کٲنٛسہِ حصہ ویسہ دیُت ہو کینٛہہ تام، اجتماع ٲسۍ أسۍ کران، سُہ چھا کِنہٕ کِہیٖنۍ نہٕ؟ بس پیٚیہِ اَسہِ یاد تہٕ یکدم کرو أسۍ اجتماع۔ سون مِشن چھُ دعوت تہٕ تبلیغ، أسۍ چھِ أتھۍ مِشنس پٮ۪ٹھ، یہِ چھِ ذمہٕ دٲری سٲنۍ۔ أسۍ گژھو نہٕ رُکٕنۍ۔ تۄہہِ کیٛاہ خرچہٕ چھُ اجتماعس؟ یہِ چھُ گواہ، مےٚ ووٚن أمِس سۭتۍ بتہٕ تہِ کٔرۍ زِ نہٕ کینٛہہ، میں نہیں کھاتا کہیں، بہٕ چھُس نہٕ کھٮ۪وان۔ کمہِ موٗجوٗب؟ بہٕ چھُس دَپان، ہے، یہِ چھُ گۄبن بٔلۍ، بیٚیِس گژھِ نہٕ رۄپیَس 500 خرٕچ۔ بعض اوقاتن چھِ یِم چیٖز تہِ ٹھوٚر بنان، ہے، اجتماعی کرو نہٕ، اتھ چھُ رۄپیہِ 1000 گۄڈے کھٮ۪نس چٮ۪نس پٮ۪ٹھ۔ بہٕ آوُس اورٕ، ژاوُس سیوٚدُے مسجد منٛز۔ مےٚ دوٚپ یِمن، ہے، یہِ تکلف تہِ کٔرۍزیو نہٕ، بہٕ کھٮ۪مہٕ گرِ، مےٚ کُس دوٗر چھُ ییٚتہِ؟ مےٚ کیٛاہ ضروٗرت اوسا بتُک کینٛہہ؟ وٕچھِو، کھٮ۪ن چٮ۪نس منٛز چھِ أسۍ الحمدللہ سٲری کھٮ۪وان وٕنکیٚس پننٮ۪ن پننٮ۪ن گرن منٛز ٹھیٖک۔ چھِنہ کھٮ۪وان سٲری؟ رۄب تھٲیِن مزیٖد رٕژ نعمتہٕ اَسہِ سارنٕے الحمدللہ۔ کھٮ۪نُک چٮ۪نُک چھُنہٕ معاملہٕ کِہیٖنۍ۔ وۄنۍ گوٚو بہرحال کِہیٖنۍ چھُ یہِ معاملہٕ تہِ آسان کھٮ۪نُک چٮ۪نُک۔ تِمن ہیٚکہِ سُہ معاملہٕ ٲسِتھ، مگر اہل الحدیثن چھُنہٕ یہِ معاملہٕ۔ اَسہِ چھِ اَمہِ چیٖزٕکۍ کَمٕے پَہَم قٲیِل۔ گوٚو مُفتَس منٛز چھُو تۄہہِ اجتماع کَرُن، یہِ تہِ چھِنہٕ أسۍ کَرنہٕ خٲطرٕ تیارٕے، وۄنۍ کیٛاہ کَرو أسۍ؟ یہِ چھِ ذِمہٕ دٲری سٲنۍ، أسۍ چھِ مِشنَس پٮ۪ٹھ۔ یہِ مِشن گژھِ ہا، اَتھ گژھِ ہا منٛزٕ تھکھ گژھُن کِنہٕ یہِ گژھِ جٲری روزُن؟ مِشن چھُنہٕ رُکان، یہِ چھُ مِشن سون، أسۍ چھِ پَکان، یہِ چھُ مِشن سون، أسۍ چھِ اَمہِ ساتہٕ تہِ مِشنَس پٮ۪ٹھ۔ أسۍ کھٔتۍ دُکانَس پٮ۪ٹھ، أسۍ چھِ مِشنَس پٮ۪ٹھ، دعوت و تبلیغ کِس مِشنَس پٮ۪ٹھ۔ میٲنۍ دُکاندٲری تہِ گژھِ بیٚیہِ سٕنٛدِ خٲطرٕ تبلیغ۔ بہٕ ییٚلہِ صُبحن چھُس دُکانَس پٮ۪ٹھ کھسان، ریش چھُ آسان بۄن تام، اَتہِ چھُ آسان چلان نَبہٕ بانٛڈ، یا آسان چلان صوٗفیت، یا آسان چلان بٲتھ، ریکارڈ، گٮ۪وُن۔ گوٚو بہٕ چھُس نہٕ، مےٚ چھُ پَنُن مِشن کیٛاہ گوٚمُت؟ مےٚ چھُ مَشرف گوٚمُت پَنُن مِشن۔ بہٕ چھُس دعوت و تبلیغ کِس مِشنَس، بہٕ کھوٚتُس گاڑِ، یہِ چھُ میون مِشن، بہٕ چھُس مِشنَس پٮ۪ٹھ۔ بہٕ ییٚلہِ گاڑِ کھسہٕ، سوارٮ۪ن درمیان پَرٕ بہٕ، الحمدللہ، سبحان الذی سخر لنا ھذا وما کنا لہ۔ یِم گژھن حیران، یہِ کیٛاہ پَران؟ یِم دَپن، نہ، یہِ چھُ کَتھ تام کامہِ پٮ۪ٹھ۔ بہٕ ووتھُس بۄن، بہٕ درٛاوُس گرِ، بہٕ ووتُس بازر، مےٚ پوٚر لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد، یحیی و یمیت وھو حی لا یموت، بیدہ الخیر وھو علی کل۔ بازرس منٛز یِم أنٛدۍ پٔکۍ، ہے، یہِ چھُ کتھ تام مِشنس پٮ۪ٹھ۔ بہٕ ژاوُس دُکاندارس نِش، السلام علیکم ورحمۃ اللہ۔ بہٕ دِمہٕ أمِس دُعا، أمۍ سٕنٛدِس کارٕبارس۔ پتہٕ بہٕ سودا ہمسایا، یہِ دَپہِ، یہِ چھُ کتھ تام مِشنس پٮ۪ٹھ۔ اَسہِ چھُ پنُن مِشنٕے گوٚمُت مشرف۔ حقیٖقت چھا کِنہٕ بہٕ چھُس پانٕے وَنان؟ اَسہِ چھُنہٕ مِشن یاد۔ أسۍ چھِ دعوت و تبلیغ کِس مِشنس پٮ۪ٹھ۔ تُہُنٛد پَکُن چھُ مِشن، تُہُنٛد بِہُن چھُ مِشن۔ اَوَے چھُ امام ابن القیم فرماوان رحمہ اللہ، دَپان، اِنسان چھُ کھٮ۪ن چٮ۪ن کھۄتہٕ زیادٕ علمُک محتاج، دیٖنُک محتاج۔ کھٮ۪ن چٮ۪نٕچ ضروٗرت چھِ أمِس دۄہَس کٔژِ لَٹہِ؟ کٔژِ لَٹہِ؟ صُبحن شامَن۔ مگر اَمہِ دیٖنٕچ ضروٗرت چھِ أمِس شاہ کھالنَس پٮ۪ٹھ تہِ تہٕ شاہ والنَس پٮ۪ٹھ۔ یہِ چھُ مِشنَس پٮ۪ٹھ۔ یہِ چھِ سٲنۍ ژوٗرِم ذِمہٕ دٲری دعوت و تبلیغ۔ سٲنۍ پٲنٛژِم بٔڑ ذِمہٕ دٲری چھِ اَسہِ بحیثیت مُسلمان، سُہ گوٚو اصلاحِ معاشرہ۔ اصلاحِ، ییٚتٮ۪ن بُرٲیی وٕچھو، اَتھ خلاف کَرو أسۍ پَنٕنۍ آواز بُلند۔ ییٚتٮ۪ن نیکی وٕچھو، اَمیُک کَرو پرچار۔ أسۍ چھِ اَتھ مِشنَس پٮ۪ٹھ، یہِ چھِ ذِمہٕ دٲری سٲنۍ۔ امر بالمعروف تہٕ نہی عن المنکر۔ أسۍ چھِ ذِمہٕ دٲری۔ اصلاحِ معاشرہ، ییٚتٮ۪ن بُرٲیی وٕچھِو، بے حیٲیی وٕچھِو، اَتھ خلاف پنٕنۍ آواز کرٕنۍ۔ ییٚتٮ۪ن رۄب سٕنٛدِس توحیٖدس خلاف تُہۍ وٕچھِو کانٛہہ کٲم، اَتھ خلاف پنٕنۍ آواز بُلند کرٕنۍ۔ ییٚتٮ۪ن سُنت رسول علیہ السلامس خلاف وٕچھِو کانٛہہ کٲم، اَتھ خلاف پنٕنۍ آواز کرٕنۍ۔ أسۍ چھِ اصلاحِ معاشرٕ کِس مِشنس، یہِ چھِ ذِمہٕ دٲری سٲنۍ۔ ٲخری ذِمہٕ دٲری، مےٚ چھِ پتہ تُہۍ تھٔکِو، ٲخری ذِمہٕ دٲری، سُہ گوٚو اتحاد و یگانگت۔ أسۍ چھِ اتحادٕکۍ علم بردار۔ مُسلمان گژھِ کمیُک علم بردار آسُن؟ یہِ گژھِ نہٕ فسٲدۍ آسُن، یہِ چھِ أمِس ذِمہٕ دٲری۔ یہِ بیٚہہِ مٲلَس منٛز، یہِ گژھِ اَتٮ۪ن تہِ کوٗشِش کَرُن، میانہِ سۭتۍ گوٚژھ اتحاد گژھُن، یہِ گژھِ نہٕ فساد تُلن وول آسُن۔ یہِ بیٚہہِ بستی منٛز، یہِ بیٚہہِ شہرس منٛز، گامس منٛز، علاقس منٛز، یہِ گژھِ کوٗشِش کرُن امہِ علاقہٕ کٮ۪ن لوٗکن جوڑنس، نہ کہِ یہِ دوٗرایہِ یِمن پانہٕ ؤنۍ۔ یہِ چھُنہٕ مُسلمان سٕنٛز ذِمہٕ دٲری۔ مُسلمان سٕنٛز ذِمہٕ دٲری چھِ، یِم دوٗر چھِ گٔمٕتۍ، تِم کیٛاہ انہوکھ؟ یہِ چھِ سٲنۍ ذِمہٕ دٲری۔ اتحاد قٲیِم کرُن، مضبوٗط پنٕنۍ صفہٕ بناوٕنۍ، بنیان مرصوصُک کردار ادا کرُن، یہِ چھِ سٲنۍ ذِمہٕ دٲری۔ یِم چھِ شےٚ عظیٖم ذِمہٕ دٲری یِم اَسہِ بحیثیت مُسلمان چھِ۔ نماز تہِ ہیٚژٕن واتٕنۍ، چوٗنٛکہِ یوٗتاہ اوس نہٕ وقت کینٛہہ، مےٚ اوس اِرادٕ کوٚرمُت أڑِس گھنٹس منٛز وَنہٕ بہٕ جلدی جلدی منٛز یِم شےٚ ذِمہٕ دٲری۔ تیٚلہِ تہِ گٔے نہٕ حق ادایگی اَمہِ موضوٗعٕچ۔ یہِ روٗد موضوٗع اَڑلیوٚک، خصوٗصاً ترٛےٚ ٲخری نۄقطہٕ، یِمن واش روٗد کڑنَے۔ کُنہِ ساتہٕ یی موقعہٕ انشاءاللہ، تَمہِ ساتہٕ بیٚیہِ، اگر تُہۍ بیدار روٗدِوٕ انشاءاللہ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ انتہٲیی مسرت سٲنۍ برادر فضیلت الاخ حافظ عبدالواحد السلفی حفظہ اللہ، یِمو بہتریٖن پروگرامُک ییٚتہِ سَنٛز اوس کوٚرمُت۔ کوٗشِش چھِ یِہوٚے اور انشاءاللہ منٛز چھِ یِہوٚے کوٗشِش آسان۔ بچن منٛز چھُ شور تہِ گژھان، اکھ بچہِ بیٚیِس بچس ٹیٖز تہِ کران۔ أسۍ چھِ یِم چیٖز ہٮ۪کان اصل پٲٹھۍ سمجھِتھ اور اَسہِ چھُ یِمن چیٖزن ہُنٛد تھوڑا بہت ادراک آسان۔ أسۍ چھِ توے بچن مہلت دِوان، یہِ چھُ عمرٕے یِژھٕے آسان۔ الصبی صبی ولو کان ابن النبی۔ بچہِ چھُ بچہِ، اگر یہِ نبی سُنٛد بچہِ تہِ، یہِ کرِ شرارت، أمِس کیٛاہ ہٮ۪کو ؤنِتھ؟ بہرحال، اکھ رٕژ کوٗشِش۔ کینٛہو بچیو، أکۍ تٔمۍ بجہِ بچی دیُت زبردست موضوع، بیٚیہِ دیُت دۄیو بچو، ییٚمۍ دجالس پٮ۪ٹھ دیُت اور تَمہِ برونٛہہ دیُت بیٚیہِ أکۍ بچن۔ انتہٲیی خوٗبصوٗرت بیان، انتہٲیی خوٗبصوٗرت، یہِ حظ، یُس تِہُنٛد گُفتار اوس، بڑٕ رُت، میوٗٹھ۔ اللہ تعالیٰ بنٲیِن تِمن بچن، تِہنٛدٮ۪ن والدینن ہٕنٛدٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ یِم باقٕے لۄکٕٹۍ لۄکٕٹۍ بچہِ ٲسۍ، چوٗنٛکہِ یہِ چھِ عمرٕے یِژھ آسان، اتھ عمرِ منٛز ییٖژاہ ہن پرُن تہِ چھُ کمالٕے۔ کیازِ أسۍ گژھو پننِس پانس کُن نظر تراوٕنۍ، ییٚلہِ أسۍ تِہنٛدِ عمرِ ٲسۍ، اَسہِ ٲس نہٕ پَیی کُنِچ، أسۍ ٲسۍ نہٕ تھوٚد تہِ ہٮ۪کان ؤتھِتھ۔ تہٕ یہِ چھُ کمالٕے یِہُنٛد، یِمن بچن ہُنٛد پتہٕ حدیث پرُن، قرآنٕچ آیت پرٕنۍ، پتہٕ اَمہِ پتہٕ موضوع 2 مِنٹن، 3 مِنٹن بولُن، یہِ چھَنہٕ لۄکٕٹ کتھ۔ یہِ چھِ بٔڑ کتھ۔ تُہۍ سٲری والدین چھِو مبارک بٲدی مستحق۔ یہِ درسگاہ کٔرِہُن مضبوٗط، یہِ یوٗنٹ کٔرِہُن مضبوٗط، پانہٕ گٔژھِو مضبوٗط، پننٮ۪ن اخلاقن اندر أنِو بہتری۔ اللہ تعالیٰ کرِ خٲر انشاءاللہ تۄہہِ سارنٕے۔ بہٕ چھُس انتہٲیی مشکوٗر پننِس برادر فضیلت الاخ حافظ صٲبُن۔ اللہ تعالیٰ کٔرِن یِمن علمس برکت، عمرِ برکت۔ اللہ تعالیٰ تھٲینکھ عیالس سلامت اور اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے پننِس حفاظتس اندر۔ لیاقت صٲب یا یِم باقٕے ذِمہٕ دار چھِ، ہلال صٲب، حسین صٲب، یِم تہِ اورٕ دٔچھِنۍ کھووُر آمٕتۍ چھِ، یپٲرۍ یپٲرۍ، مےٚ چھِ سارنٕے پٮ۪ٹھ نظر، الحمدللہ۔ اللہ تعالیٰ کٔرِنو سارنٕے پنٕنۍ حفاظت۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن عیالن سلامت، اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن اولادن سلامت۔ اللہ تعالیٰ گٔژھنو تۄہہِ سارنٕے رٲضۍ، اللہ تعالیٰ گٔژھِن ونن والٮ۪ن رٲضۍ، بوزن والٮ۪ن رٲضۍ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت۔ مےٚ چھِ سیٚدِ سیوٚد پنٕنۍ محترم، پنٕنۍ بٲے یِکوَٹہٕ پوٚرمُت وغیرہ، ؤتھمٕتۍ بیٖٹھمٕتۍ، اللہ تعالیٰ کٔرِنۍ یِمن پنٕنۍ حفاظت۔ کارس تجارتس یِہنٛدِس برکت، تُہنٛدِس تجارتس برکت۔ اللہ تعالیٰ سوٗزِن بے روزگارن روزگار، بے کارن رٔتۍ رٔتۍ کار، بے سببن کٔرِن اللہ تعالیٰ سبب عطا، تنگ دستن کٔرِن اللہ تعالیٰ وسعتِ دست، عیالِ بارن کٔرِن برکتِ غٲبی، کورِ مالٮ۪ن کٔرِن پردہ پوشی۔ یہِ چھُ الحمدللہ کامیاب اجتماع۔ اگر 10، 5، 8، 2، 3 نفر آسن، سٲنۍ کٲم چھِ کیٛاہ؟ تبلیغ کرُن۔ تہٕ الحمدللہ یتھ چھُ فٲیدَے فٲیدٕ بفضل اللہ۔ اللہ تعالیٰ کٔرنو پنٕنۍ حفاظت تۄہہِ سارنٕے۔ دعایہِ مغفرت عبدالرشید ڈار صٲب، غلام رسول ڈار صٲب، محمد رمضان ڈار صٲب، محمد رفیق ڈار صٲب۔ اللہ تعالیٰ کٔرنکھ قبر پر نور، لحد پر نور۔ اللہ تعالیٰ کٔرنکھ جنت الفردوسس اندر جاے۔ حال حالٕے چھِ یتھ بستی منٛز اکھ بُزرگ گُزریمُت، عبدالرحمان ڈار صٲب گُزریمٕتۍ چھا؟ اللہ تعالیٰ کٔرنکھ قبر پر نور، لحد پر نور، جنتس اندر کٔرنکھ اللہ تعالیٰ جاے۔ سانٮ۪ن امواتن سان، حاضرینن غائبینن ہٕنٛدٮ۪ن امواتن سان۔ ٲخرس پٮ۪ٹھ کرو اللہ تعالیٰ ہس دعا، دپوس، اے عرشہِ والیا، آز چھِ حالات بڑٕ کشیدٕ، کۄلہٕ گٔے خۄشک، ناگ گٔے خۄشک۔ عرشہِ والیا، اسہِ چھِ روٗدٕچ ضروٗرت۔ رۄبا، اسہِ چھِ شیٖنٕچ ضروٗرت۔ آز چھِ أسۍ دعا کران تِتھے پٲٹھۍ، اے عرشہِ والیا، یِتھ پٲٹھۍ تَمہِ ریٚیہِ کوٚر دعا، ییٚلہِ سلیمان علیہ السلام درٛایاو پنُن فوج ہٮ۪تھ تہٕ بیٚیہِ پنٕنۍ لُکھ ہٮ۪تھ، پنُن عوام ہٮ۪تھ، أسۍ منٛگو اللہ تعالیٰ ہس روٗد۔ وتہِ ییٚلہِ وٲتۍ، ریٚیہِ اکھ ٲس، أمۍ ٲسۍ کھۄر تُلمٕتۍ پنٕنۍ ہیوٚر کُن۔ ریٚیہِ کۭژاہ کمزور تہٕ حقیٖر مخلوق چھِ۔ یہِ ٲس اللہ تعالیٰ ہس دعا کران، اللهم إنا خلق من خلقك وليس بنا غنى عن سقياك۔ اے رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز اکھ مخلوٗق۔ یہِ ٲس ریٚیہِ منٛگان۔ اے رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز اکھ مخلوٗق، اگرچہِ حقیٖر چھِ۔ ریٚیہِ کیٛاہ چھِ آسان؟ حقیٖر چھےٚ نا آسان، کمزور مخلوٗق۔ رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز مخلوٗق، اگرچہِ حقیٖر چھِ۔ اَسہِ چھے رۄبا ترٛیشہِ ہٕنٛز ضروٗرت، اَسہِ چھے آبٕچ ضروٗرت، اَسہِ کر ترٛیش عطا، اَسہِ کر آب عطا، روٗد ترٛاو۔ سلیمان علیہ السلامن پھِر پنُن سورُے قوم واپس، دوٚپنکھ، پٔکِو، پھیٖرِو واپس، وۄنۍ چھُنہٕ زارٕ پار کرنٕچ ضروٗرت فی الحال، کیازِ ریٚیہِ کوٚر دعا، اللہ تعالیٰ ہن کوٚر أمۍ سُنٛد دعا قبوٗل۔ اَمہِ پتہٕ گٔے بٲرِش نٲزِل۔ أسۍ تہِ وَنو یَتھ مجلِس منٛز رۄبَس، اے رۄبا، أسۍ چھِ چانیو مخلوٗقو اندر اکھ مخلوٗق۔ ژےٚ دیُتُتھ اَسہِ شرف، اشرف المخلوقات۔ رۄبا، اَسہِ چھِ روٗدٕچ ضروٗرت حظ۔ رۄبا، اَسہِ چھِ شیٖنٕچ ضروٗرت حظ۔ سانہِ کۄلہٕ گٔے خۄشک، ناگ گٔے خۄشک، ترٛیشہِ ہٕنٛز چھِ سختی۔ واریاہَن بستین منٛز چھُ العطش، العطش۔ رۄبا، اَسہِ کر روٗد عطا۔ رۄبا، اَسہِ کر روٗد عطا۔ رحمتِ بارانُک کر نزول۔ اللهم اسقنا غيثا مغيثا۔ اللهم اسقنا غيثا مغيثا۔ اللهم اسقنا غيثا مغيثا۔ نافعا غير ضار۔ عاجلا غير آجل۔ عاجلا غير آجل۔ مريئا مريئا۔ مريئا مريئا۔ مريئا مريئا۔ اے رۄبا، رحمتِ باران کر عطا۔ رحمتِ باران کر عطا۔ رحمتِ باران کر عطا۔ رۄب دِیِن تۄہہِ رحمتس منٛز جاے، اَسہِ تہِ دِیِن رۄب پننِس رحمتس منٛز جاے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمۍ اَسہِ خٲر کوٚر بیان، تہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یَتھ اندر غلط گوٚو، خطا گٔے، سُہ چھُ سورُے میانہِ طرفہٕ، بیٚیہِ شیطان سٕنٛدِ طرفہٕ۔ بہٕ چھُس اللہ تعالیٰ ہس معٲفی منٛگان، تۄہہِ تہِ چھُسو معٲفی منٛگان۔